حبيبك خير الخلق كلهم. معزز سامعین کرام، بزرگان ذوی الاحترام، نوجوانان اسلام، ییٚمہِ بستی ہٕنٛدۍ جملہ باشندگان تہٕ ییٚمہِ مسجد پاکٕکۍ جملہ وابستگان، مقتدیان، منتظمین، محترم امام صٲب، باقی تمام شرکائے مجلس، رفقائے سفر، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ جزاکم اللہ کلکم خیر الجزا۔ حق تعالیٰ شانہ سٕنٛزِ بارگاہہِ منٛز چھُ بے حد حمد و ثنا، تعریف توصیف، بیٚیہِ چھُ تٔمۍ سُنٛد اَسہِ پٮ۪ٹھ یہِ بے حد فضل تہٕ احسان، کرم تہٕ عنایت، یہِ توفیق حسن بخشُن اَسہِ تہٕ تۄہہِ مشترک طور کہِ تۄہہِ کوٚروٕ از نماز شام پٮ۪ٹھٕ نماز خفتنس تام یتھ پننِس مقامی مسجد شریفس منٛز ییٚمہِ اکہِ دینی تربیتی مجلسہِ ہُنٛد سنز تہٕ اہتمام۔ اللہ تعالیٰ کٔرِن تُہُنٛد یہِ اہتمام قبول، انتظام تہِ کٔرِن قبول، اور تُہُنٛد ییٚتٮ۪ن یُن، بہٕ گُناہگار یَتھ سۭتۍ سَمُن، جمع گژھُن، وَنُن بوزُن، سورُے کٔرِن قبول۔ چونکہ محترم امام صٲبو نِبایہِ آغاز مجلس کرنہٕ باپتھ بڑٕ بہترین تہٕ حسین اندازس منٛز دۄنوَے ذمہ دٲری، تلاوت کلام اللہ تہِ کوٚرُکھ پانے۔ الحمدللہ، اکھ حسین جمیل تہٕ خوبصورت نعتیہ کلام تہِ کوٚر یِمو پانے پیش۔ لہذا چھُ وۄنۍ وقتُک تقاضہٕ تہٕ ضروٗرت کہِ براہ راست تۄہہِ سۭتۍ انتخاب کٔرمٕتِس موضوعس پٮ۪ٹھ گفتگو کرُن۔ مےٚ چھُ یاد، کینٛہہ کال برونٛٹھ، واریاہ ؤری گٔے تن، چھُس بہٕ اَکہِ پھِرِ یَتھ مسجد پاکس منٛز حٲضِر سپدیومُت۔ البتہ منٛزٕ گٔے واریاہ ؤری تن۔ بیٚیہِ کرٕ ہا بہٕ گُزٲرِش یہِ تہِ، آغاز کرنہٕ برونٛٹھ، کہِ تُہۍ تہِ آیوٕ پننیو گرو منٛز، تۄہہِ بنوو طبیعت خۄفتن تام ییٚتھی بیٚہنُک۔ لہذا وۄنۍ گژھِ تُہُنٛد تن تہٕ من، یِم گژھن دۄنوَے ییٚتہِ آسٕنۍ۔ بہٕ تہِ منٛگہٕ خۄداوند کریٖمس کہِ مےٚ دِ توفیٖق تن تہٕ من ہٮ۪تھ تۄہہِ سۭتۍ روزنُک۔ تہٕ تۄہہِ تہِ چھِ یہِ کوٗشِش کرٕنۍ، مولاہس منٛگُن کہِ ہوش گوش گژھو ییٚتھی روزٕنۍ۔ اگر تۄہہِ طبیعت آسہِ، وٕچھو 5-10 منٹ کیٛاہ وَنہِ۔ اور پٔتۍ کِنۍ آسہِ وقتس منٛز کیپیسٹی تِژٕے تۄہہِ، 10 منٹ پتہٕ آسہِ کٲم گرِ یا پروگرام آسہِ نیرنُک، پھر تو مزہ نہیں آئے گا۔ کتھ یُس نہٕ اندٕ پٮ۪ٹھ اندس تام بوزِ، تس چھُ بوزُن نہ بوزُن ہِشی کتھا۔ لہذا اگر تۄہہِ منٛز کٲنٛسہِ صاحبس طبیعت آسہِ گرٕ کُن نیرنُک، تہٕ کرٛنٛزٕے ہوت آسٮ۪س ییٚتہِ، روح آسٮ۪س پتھ کُن، تو اچھی بات نہیں ہے۔ اتھ ٲسۍ ونان برونٛہہ کالہِ دۄن کھاوَن پٮ۪ٹھ کھۄر تھاوُن۔ اور یُس دۄن کھاوَن پٮ۪ٹھ کھۄر تھاوان، سُہ چھُنہٕ وفا ہٮ۪کان کٔرِتھ، نہ پانَس تہٕ نہ بیٚیِس۔ لہذا اگر طبیعت آسہِ کٲنٛسہِ خۄدایَس حوالہٕ، گرِ کٲم آسہِ، آوریر کٲنٛسہِ، وہ شوق سے جائے۔ واجب فرض تو ہے نہیں بیٹھنا، فرض تھا نماز پڑھنا، وہ آپ نے پڑھ لی، چلے جائیں خوشی سے، ہمیں کوئی گلہ نہیں ہوگا۔ مگر وۄنۍ اگر بِہِو تُہۍ، پتہٕ اَڑوَتھ ژٔلِو، اس پر گلہ ضرور ہوگا۔ میری طرف سے نہیں، آپ کا سودا آدھا رہے گا۔ اس لیے کٔرِو مشورٕ پانس سۭتۍ اصل پٲٹھۍ، اصل پٲٹھۍ۔ تہٕ تۄہہِ پیٚیہِ مےٚ منڈیٹ دیُن، خۄفتن نمازِ تام بِہِو تُہۍ ییٚتھی۔ آپ منڈیٹ دیں گے، سبھی لوگ وقت دیں گے تو پھر بات ہوگی، ورنہ پھر سلام کلام ہی کافی ہے۔ اور بیٚیہِ پرٛژھٕ بہٕ یہِ تۄہہِ گۄڈٕ کہِ مےٚ وٕچھ بورڈس 8 بجے تہٕ 25 منٹ چھِو تُہۍ پران خۄفتن نماز۔ اچھا، اچھا، اچھا۔ یہ موضوع کبھی پورا نہیں ہوتا ہے۔ ہاں، نہ، میانہِ ونُک مطلب چھُ، 8:25 بجایہِ ہیٚکہِ 8:30 تہِ گٔژھِتھ۔ یا 8:45 زیادٕ کھۄتہٕ زیادٕ۔ تَمہِ ہیوٚر نہٕ کینٛہہ۔ تو چلیے، اَمیُک مطلب گوٚو، 8:45 تام چھُ میون مُطالبہٕ تہٕ 9 تام چھُو تُہۍ پانہٕ تہِ تیار۔ نہ، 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 تَمہِ اَپور نہٕ کینٛہہ۔ معاملات بہت سارے ہیں، مجھے پھر یہ چیز ہے تو لہذا تیار چھا بیٚہنہٕ خٲطرٕ تُہۍ؟ طبیعت چھا؟ آ۔ کیازِ أسۍ ییٚلہِ بیٖٹھۍ خۄدا صٲبنِس یَتھ گرس منٛز، یَتھ منٛز نہٕ خۄد غرضی کٕہٕنۍ چھِ، نہ چھِ تۄہہِ، نہ چھِ مےٚ۔ أسۍ کیازِ کرو نہٕ کٲم، یہِ پٔہر بناوو أسۍ خۄدا غرضی پٮ۪ٹھ، خۄد غرضی کڑہوس نٮ۪بر۔ تہٕ ملک چھِ لیکھان تُہنٛدٮ۪ن پھیکٮ۪ن پٮ۪ٹھ تہِ، میانٮ۪ن پھیکٮ۪ن پٮ۪ٹھ تہِ۔ اور تِم کرن ہیٚرِ بۄن ٹیسٹ سٲرسٕے انسانس، یہِ چھا پٔزی ونان کِنہٕ بٔلۍ چھُ ونان۔ تِم تھاوان رپورٹ سورُے لیکھِتھ۔ لہذا اصل پٲٹھۍ وژھِ وٲنجہِ تھٲیِو تُہۍ قیام ییٚتٮ۪ن تہٕ بہٕ کرٕ کینٛہہ گُزٲرِشات تۄہہِ۔ اگر تُہۍ مےٚ پرٛژھِو أزکِس موضوعس منٛز، مطلب، تُہۍ کیٛاہ حظ ؤنِو یا مرکزی موضوع کیٛاہ روزِ، تیٚلہِ وَنہٕ بہٕ یِتھ پٲٹھۍ کہِ اِنسان کِتھ پٲٹھۍ چھُ تعمیٖر سپدان، اِنسان کِتھ پٲٹھۍ چھُ تعمیٖر۔ ماجہِ زیُن چھُنہٕ بوٚڑ مسلہٕ کینٛہہ، دُنیاہَس یُن تہِ چھُنہٕ بوٚڑ مسلہٕ کینٛہہ۔ بوٚڑ مسلہٕ چھُ دُنیاہَس یِنہٕ پتہٕ سیٚدِ بُتھِ واپس گژھُن۔ یہِ چھُ بوٚڑ مسلہٕ۔ کیٛازِ سُہ پرٛژھِ تَتہِ، مےٚ ٲسۍ مو یور تُہۍ سوٗزمٕتۍ چھٔلِتھ چھٔکِتھ، معصوٗم حظ معصوٗم۔ گژھن والے ییٚلہِ ژٕ یورٕ گوٚیوکھ، نہ ٲسی گۄناہ سۭتۍ، نہ اوسُے دھوکہٕ سۭتۍ، نہ اوسُے کانٛہہ فساد سۭتۍ، بلکہِ ژےٚ ٲسی وَنان، یہِ چھُ معصوٗم، یہِ چھُ معصوٗم۔ تیُتھُے سودا ہٮ۪تھ ییٖزِ ہے مےٚ واپس تہٕ تیُتھُے اوس سٮ۪ٹھاہ۔ اگر ہُررٲوِتھ یِہَکھ تہٕ گوٚیوکھ ٹھیٖکھٕے، مگر چھۄنہِ رٲوِتھ تہِ گوٚژھُکھ نہٕ یُن کِہیٖنۍ۔ سُہ تیُتھُے ییٖزِ ہے واپس، توتہِ روزِ ہا تھٮ۪کُن لایق۔ لہذا آز کرٕ بہٕ تۄہہِ یِہے گُزٲرِش، اِنسان کِتھ پٲٹھۍ چھُ تعمیٖر سپدان۔ اور اس پر میں کوشش کروں گا کتاب و سنت سے بات کرنے کی۔ اور یِمو لوٗکو خوٗنہِ جگر زٲلِتھ، خوٗنہِ جگر زٲلِتھ کتاب و سنتٕکۍ رموٗز تہٕ اسرار اَسہِ برونٛٹھ کَنہِ ترٛٲومٕتۍ چھِ، تہٕ مُمکِن چھُ تِہنٛز وفادٲری تہِ یی منٛزٕ منٛزٕ کُنہِ جایہِ بکار۔ کانٛہہ بٔڑ بارٕ کمپنی، یۄس رجسٹرڈ کمپنی آسان چھےٚ مُلکی سطحس پٮ۪ٹھ، یا دُنیٲوی سطحس پٮ۪ٹھ یا ریاستی سطحس پٮ۪ٹھ، کمپنی۔ اتھ کمپنی چھُ آسان پروڈکشن، یِم چیٖز یہِ بناوان چھِ۔ ییٚمہِ ساتہٕ یہِ پنُن پروڈکٹ بازرس تراوان چھِ، بازرس، اکھ چھُ آسان پٮ۪ٹھ کنہِ اتھ لیکھِتھ ٹیگ کہِ یتھ منٛز کیٛاہ چھُ، یتھ ڈبس منٛز، پیٹہِ منٛز، پیکس منٛز، کھوکھس منٛز کیٛاہ چھُ۔ بیٚیہِ چھُ آسان لیکھِتھ یہِ کمہِ کمپنی ہُنٛد چھُ۔ یہِ تہِ چھُ آسان اتھ سۭتۍ درٕج، یہِ کِتھ پٲٹھۍ چلاوُن۔ کینٛہہ کینٛہہ آیٹم چھِ تِم، تِمن چھُ بُکلیٹ سۭتۍ آسان، لۄکٕٹ کِتابہِ ہِنٛدۍ، تتھ پٮ۪ٹھ چھُ آسان لیکھِتھ یہِ کِتھ پٲٹھۍ چھُ چلاوُن یہِ چیٖز۔ اور اگر الیکٹرسٹی کٲنٛسہِ کُنہِ چیٖزس منٛز ٲس، پاورُک نظام اوس کُنہِ منٛز، اتھ چھُ آسان چارجر تہِ سۭتۍ تہٕ بیٚیہِ پلگ ہٮ۪تھ۔ یہِ چھُ آسان پتہٕ چارج کرُن، بیٚیہِ ہیوٚت کِتابہِ نظر دِنۍ۔ اگر اتھ وقتہٕ وقتہٕ چارج کرنہٕ یی اصل پٲٹھۍ، بیٚیہِ کِتابہِ نظر دِتھ پکناونہٕ یی، تہٕ یہِ چیٖز دی واریاہ وٲنٛس تیٚلہِ۔ یہِ دی یٔژ کال تام کٲم۔ مُمکِن چھُ 10 ؤری، 12 ؤری، 15 ؤری گٔژھِتھ بٹن تھکن اتھ، یِم گژھن خراب۔ بٹن یِم کٲم کران کران تھکن، یِم پٮ۪ن نٔے بدلاوٕنۍ، مگر اصل چیٖزس چھُنہٕ زکھ واتان کِہیٖنۍ۔ سسٹم چھُ روزان ہمیشہِ تازٕ۔ بیٚیہِ چھُو تُہۍ از کران یہِ ڈیٖل موبایلن سۭتۍ، یِمن کمپیوٗٹرن سۭتۍ، نیٹس تھرو، یا بیٚیہِ چھِو تُہۍ کران کٲم یتھ لیپ ٹاپس سۭتۍ، پتہٕ چھُ ریفریش کرُن آسان۔ ریفریش کرُن گوٚو، استعمال کرنہٕ سۭتۍ چھِ اتھ أنٛدٕرۍ کِنۍ لژھ کھسان، اکہِ قٕسمٕچ لژھ۔ اتھ چھُ آسان دیُن ڈوٗن پھش۔ سُے گوٚو ریفریش کرُن۔ یِتھ پٲٹھۍ أسۍ کُٹھ، کچن، ووٚٹ صبح شام استعمال کران چھِ، کٲم اتھ منٛز کران، اتھ چھِ لژھ سمٲنی۔ پتہٕ کیٛاہ چھُ علاج اتھ؟ ڈوٗن پھش۔ ڈوٗن پھش دیُت، یہِ گوٚو بیٚیہِ بِہُن لایق۔ پروردگار جل شانہ، أمۍ یُس پروڈکٹ پننہِ تخلیق کہِ امہِ شاہکار پٮ۪ٹھ بنوو، اور پروردگار سٕنٛدٮ۪ن تخلیقاتن تہٕ مخلوقاتن منٛز چھُ مرکزی مخلوق، مرکزی پروڈکٹ اکھ انسان۔ انسانس تھوٚد چھُنہٕ مولاہن بدل چیٖز بنوومُت کٕہٕنۍ۔ تہنٛدِس قۄدرتس چھُنہٕ اند کینٛہہ۔ اسہِ چھُنہٕ یہِ حقٕے وننس امہِ تھوٚد سُہ بناویا کِنہٕ نہ، ہیٚکیا کِنہٕ نہ، یہِ چھُنہٕ حق اسہِ کینٛہہ۔ مگر یوٚتام نٔنۍ پٲٹھۍ چھُ تہٕ تھدِ کھۄتہٕ تھوٚد مخلوق تٔمۍ بنوومُت انسان، تہٕ دوٚپنس یہِ چھُ اشرف المخلوقات۔ باقی تمام مخلوقاتن سرس صاحب شرف، صاحب مرتبہ، صاحب عزت و احترام چھُ انسان۔ ٹیگ تھوٚونس پٮ۪ٹھ کنہِ لیکھِتھ اشرف المخلوقات۔ اور کمپنی تھوٚونس ناو احسن تقویم، لقد خلقنا الانسان فی احسن تقویم۔ ترٛووُن دُنیاہَس منٛز، اوٚنُن دُنیاہَس منٛز، یہِ چھُ اکھ پروڈکٹ۔ أمِس چھُ وۄنۍ دُنیاہَس منٛز سُہ کار پکناوُن، ییٚمہِ باپتھ یہِ کٲرۍگرن تیار کوٚر۔ کانٛہہ تہِ کٲرۍگر یُس چیٖز بناوان چھُ، دُنیا وٲلۍ چھِ تتھ سۄ کٲم ہٮ۪وان۔ یِتھے پٲٹھۍ أمِس انسانس چھُ سُہ کار پکناوُن، ییٚمہِ خٲطرٕ یہِ حقیٖقی کٲرۍگرن تیار کوٚر تہٕ ترٛووُن یتھ دُنیٲوی مٲدانس منٛز۔ چھُس نا پکناوُن کِنہٕ نہ؟ تۄہہِ لگن 10-20 منٹ مےٚ سۭتۍ پوٚٹ رلنس۔ یوٗت کال نہٕ بہٕ توٚتن واتہٕ، ییٚتٮ۪ن یتھ زُتِن ہِش وتھِ، تیوٗت کال چھِو تُہۍ حالس پکان ہواہس منٛزٕے، بہٕ تہِ چھُس پکان۔ مگر ییٚتٮ۪ن اتھ أسۍ یہِ لاگو لِنک، تتٮ۪ن تگہِ پانے بوزُن تۄہہِ وۄنۍ اسہِ کوٚت چھُ گژھُن۔ بیٚیہِ یِیِو وتھ دوٗرے اتھِ۔ راتھ کیُتھ یِیِو دوٗر تام یہِ وتھ اتھِ، اسہِ کوٚت چھُ گژھُن۔ مگر تۄہہِ پیٚیہِ تاب کرُن 5-10 منٹ۔ ترٛووُن دُنیاہَس منٛز یہِ اِنسان۔ اچھا، أمِس اِنسانَس دِژٕن اورٕ کِتابہِ ہِنٛز سۭتۍ بُکلیٹ، یَتھ وٕچھ زِ ژٕ کِتھ پٲٹھۍ چھُے پَکُن۔ حضرت اِنسانَس یُس ہدایت نامہٕ دِنہٕ آو، أسۍ کَرو ییٚمہِ اُمتٕچ کَتھ۔ کَتھ ہٮ۪کو کٔرِتھ أسۍ پرٛٮ۪تھ دورٕچ، مگر اَسہِ چھِ سردس مجبوٗری وٕنکیٚنَس ضروٗرت ییٚمہِ اُمتٕچ کَتھ کَرٕنۍ۔ بُکلیٹ، ضٲبطۂ عمل، نظامِ حیات، کانسٹیٹیوشن آف لائف، یہِ چھُ قرآنِ مجیٖد۔ یہِ چھُ قرآن مجیٖد۔ ژٕ تر سا اعجاز صٲبا یوکُن، أمِس بُزرگس چھِ ٹھوٚر روزان۔ یا تر یوکُن، نتہٕ کھس یُکُن پہن۔ اتنا أمِس ژھاے روزان ٹٲٹھِس۔ اَے چھا بھاے، کھٔسِو یُکُن، اَتھ چھُنہٕ کینٛہہ پرواے۔ ہے، یہِ چھُ یورٕ تہِ تُہُنٛدُے، یورٕ نہ چھُنہٕ لُکہٕ ہُنٛد یہِ کینٛہہ۔ اگر تُہۍ تہِ یُکُن پانہٕ یِیِو تہٕ زیادَے ٹھیٖک گژھِ۔ بہٕ نہ حظ منٛگو فیٖس یُکُن یِنَس، مُفتَس پٮ۪ٹھ چھُنہٕ اَکھ پَہَن یُن۔ خٲر، تہٕ بہٕ اوسُس عرض کران، ترٛووُن دُنیاہَس منٛز، دیُتنَس سۭتۍ نُسخہٕ، یِتھ پٲٹھۍ پٔکۍ زِ۔ وۄنۍ چھُ مسلہٕ، یہِ نُسخہٕ کُس تارِ أمِس اِنسانَس فِکرِ؟ نُسخہٕ چھُ قرآن مجیٖد۔ اتر کر حریٰ سے سوئے قوم آیا، ایک نسخۂ کیمیا ساتھ لایا۔ ییٚمِس عام اِنسانَس کُس وَنہِ، ییٚمۍ کٲرۍ گرن ژٕ دُنیاہَس سوٗزنَکھ، تٔمۍ ہا چھُ سوٗزمُت نُسخہٕ سۭتۍ، بُکلیٹ، کِتاب سۭتۍ، یَتھ منٛز ہا چھُ لیکھِتھ ژٕ کِتھ پٲٹھۍ پَکَکھ۔ یہِ کُس وَنہِ أمِس؟ کیٛازِ یۄس یہِ کِتاب چھِ، یہِ چھِ ہیٚرِم، یہِ چھُ کلام الہی، یہِ چھِ کتھ خۄدا صٲبٕنۍ، یہِ چھِ خۄدٲے بوٗلۍ۔ اتھ منٛز چھُ خۄدٲے مِزاز، اتھ منٛز چھُ خۄدٲے طبیعت، اتھ منٛز چھُ خۄدٲے رنگ، اتھ منٛز چھُ خۄدٲے بجر، خۄدٲے آسُن۔ أمِس مےٚ ہِوِس مُڈس وتہِ پکوٕنِس کُس تارِ یہِ کتھ فِکرِ؟ اتھ منٛز کیٛاہ چھُ لیکھِتھ؟ لٲزمن گژھِ اتھ کانٛہہ آسُن تیُتھ مٲہِر، تیُتھ مٲہِر، یُس ییٚمِس عام بندٕ سٕنٛز بوٗلۍ تہِ آسہِ زانان تہٕ تٔمۍ سٕنٛز بوٗلۍ تہِ آسہِ زانان۔ لٲزمن گژھِ کانٛہہ آسُن، پروردگار سٕنٛز سوٗزمٕژ بوٗلۍ تہِ گژھِ سُہ زانان آسُن، تہٕ ییٚمِس یہِ باوُن چھُ، تُہُنٛد مِزاج تہِ گژھِ زانان آسُن۔ یِم دۄنوَے مِزاج، یہِ گژھِ آسُن مِزاج شِناس، ہورٕ تہِ تہٕ یورٕ تہِ، تاکہِ یہِ ہیٚکہِ ایز پر میڈیٹر ہورٕچ کتھ یور پکنٲوِتھ تہٕ یورُک کار تور پکنٲوِتھ۔ اور امہِ خٲطرٕ چھِ وِزِ وِزِ پروردگار عالمینن پنٕنۍ نُمٲیندگان سوٗزمٕتۍ، حضرات انبیاء کرام علیہم الصلوۃ والسلام، یِمو خۄدٲے کتھ قومس بٲو تہٕ خۄدٲے وتھ قومس ہٲو۔ البتہ ٲخری مرحلس پٮ۪ٹھ سوٗز پروردگار عالمینن پننٮ۪ن یِمن تمام بندگانن، تمام بندن ترجمانِ مطلق، ترجمانِ حقیقی، ٲخری ترجمان خاتم النبیین حضرت محمد صلی اللہ علیہ وآلہ وسلم کہ محبوب، ٲخری مرحلس پٮ۪ٹھ کٔرِو تُہۍ مےٚ تہٕ میانٮ۪ن بندن میڈیٹرشپ۔ یہِ چھُ قرآن مجید، یہِ چھُ ضٲبطہٕ۔ لہذا کٔر باوتھ رسول اللہ صلی اللہ علیہ وسلم یتھ قومس، گاہے تِمن آیات مبارکن تحت یِم پروردگارن نٲزِل فرمٲے، گاہے تمیُک معانی تہٕ تمیُک مفہوم وضاحت کرنہٕ باپتھ فرمووُکھ پننٮ۪ن احادیث مبارکن منٛز تہِ یِتھ پٲٹھۍ چھُ پکُن۔ ٹھیک۔ آمدم برسر مطلب یُس انسان پروردگار عالمینن دُنیاہس اوٚن، دُنیٲوی نظام چھُ، پرٛٮ۪تھ کُنہِ چیٖزس چھُ آسان منفی اثر تہِ تہٕ مثبت اثر تہِ۔ اندیشہ نقصان تہِ چھُ آسان تہٕ اندیشہ نفع تہِ چھُ آسان۔ یہِ چھُ ضٲبطہٕ، ضٲبطۂ مولا۔ انسان سٕنٛدِس فطرتس کُن اشارٕ کٔرِتھ فرمووُن، أمِس پننہِ کارخانہٕ کِس عظیٖم شاہکارس، انسانس، أہنٛدِس مزازس، فطرتس، خصلتس، جبلتس، نیچرس منٛز، فألهمها فجورها وتقواها۔ أمِس تھوو پروردگار عالمیٖنن آپرٲوِتھ۔ کیٛاہ تھوونس؟ الہام چھِ ونان اتھ۔ ترٛوونس فطرتس منٛز، طبیعتس منٛز، مزازس منٛز۔ فألهمها، أہنٛدِس فطرتس آپرو پروردگارن۔ فجورها وتقواها۔ زمین کِس یتھ میٚژِ حصس یہِ موٚر بنیومُت اوس۔ کیٛاہ؟ زمین کِس یتھ میٚژِ حصس یہِ موٚر بنیومُت اوس، تتھ میٚژِ حصس وُچھ مولاہن خصلت۔ یتھ چھِ آمٕژ أڑہن سۭتۍ بنجر، أڑہن آمٕژ چھےٚ زرخیز۔ لہذا تتھ کُن نظر کٔرِتھ ترٛاونس خصلت دۄنوَے منٛز، اصل خصلت تہِ تہٕ بد خصلت تہِ۔ نیک بننٕچ خصلت تہِ ترٛٲونس منٛز، بد بننٕچ خصلت۔ بہٕ چھُس نہٕ بامبرِ کار کران کینٛہہ، نہ چھُ مےٚ بامبرِ سودا کوٚرمُت زانٛہہ۔ اَکٕے کتھ اَندِ مےٚ، سۄے کر تہٕ بہٕ ہٮ۪مہٕ رۄخصت۔ پشہِ پٮ۪ٹھ شیٖن پھِرِتھ ژھُنُن توٚگ نہٕ مےٚ کینٛہہ، نہ تگٮ۪م۔ اس لیے تۄہہِ تہِ بوزُن صبرٕ سان۔ تۄہہِ چھُو صرف بوزُن، کرُن اۭں تہٕ نہ، بیٚیہِ نہٕ کِہیٖنۍ کرُن۔ تۄہہِ منٛز یہِ کتھ تارٕنۍ، یہِ چھِ میٲنۍ کٲم۔ خۄدا سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ۔ انسان سٕنٛدِ تخلیٖقُک یُس مرحلہٕ چھُ، قرآن مجیدس منٛز چھُ، "فَلْيَنْظُرِ الْإِنسَانُ مِمَّ خُلِقَ"۔ أمِس انسانس کیٛاہ روو؟ أمِس کیٛازِ چھُنہٕ زوٚن پٮ۪وان، یہِ کتھ چھُ بنیومُت؟ أمِس کیٛازِ نہٕ زوٚن پٮ۪وان، یہِ کتھ بنیومُت؟ خُلِقَ، ہے، یہِ حظ چھُ بنیومُت مِن ماءٍ دَافِقٍ، ژھٹھ ژھٹھ لد آبس، ارسر لد آبس۔ بہٕ چھُس سیوٚد سادٕ کٲشُر تۄہہِ ونان، سادٕ بولہِ منٛز، کٲکلہِ بغٲرٕے۔ مِن ماءٍ دَافِقٍ، ژھٹھ ژھٹھ لد آبس، ارسر لد آبس، بے تاب آبس۔ مِن بَینِ الصُّلْبِ وَالتَّرَائِبِ۔ اتھ آبس ٲس یہِ ژھٹھ ژھٹھ مٲلۍ سٕنٛدِ اندٕ تہِ تہٕ ماجہِ ہٕنٛدِ اندٕ تہِ۔ مِن بَینِ الصُّلْبِ، یہِ گوٚو مٲلۍ سُنٛد طرف، وَالتَّرَائِبِ، یہِ گوٚو ماجہِ ہُنٛد طرف۔ أتھۍ آبس۔ اور امہِ پتہٕ چھِ مِنت پروردگار سٕنٛز، اگر پننِس نظامس تحت یہِ آب أنٛدرٕ بانس منٛز رلاونہٕ یی نہٕ، رلاونہٕ، ان ممکن چھُ یہِ کوندے کھسہِ نہٕ۔ اور اتھ یہِ رلاونٕچ کتھ، یہِ ؤنۍ پروردگارن سورہ دہرس منٛز۔ إِنَّا خَلَقْنَاهُ مِن نُّطْفَةٍ أَمْشَاجٍ۔ یُس یہِ ژھٹھ ژھٹھ لد آب دۄیو اندو رلیو أکِس بانس منٛز جمع گوٚو، اتھ دِژ پتہٕ کھلن۔ یہِ رلو، یہِ پیوٚو رلاوُن۔ ییٚلہِ رلٲوِتھ بانس منٛز ٹھٔہریو، امہِ پتہٕ چھِ باقٕے مرحلہٕ۔ مگر رلاونُک نتیٖجہٕ اکھ اثر چھُ نیران یہِ، ییٚلہِ یہِ دُنیاہس یِوان چھُ، أمِس چھِ آسان ہیٚرِ پٮ۪ٹھ بۄن تام نظر دِموس، أڑہن مٲلِس ہِش، أڑہن ماجہِ ہِش۔ بُتھ آسٮ۪س اَنٛد وَنٛد ماجہِ ہٕنٛدۍ پٲٹھۍ۔ وٕچھتس اَتھن، یِم آسنس مٲلِس ہی۔ وٕچھتس کھۄرن، یِم آسنس مٲلِس ہی۔ مگر امہِ پتہٕ چھُ مسئلہ تخلیقُک اکھ اہم مرحلہٕ یہِ تہِ، اکھ جُز یہِ تہِ، کہِ دُنیہٕچ زندگی گُزارنہٕ پتہٕ ییٚتٮ۪تھ أمِس انسانس دفن گژھُن آسہِ۔ کیٛاہ؟ ییٚتٮ۪ن أمۍ سٕنٛز قبر بنن واجیٚنۍ آسہِ۔ قبر چھُ اکھ عام مقولہٕ، اہل اسلام چھِ کران مسلمانن دفن۔ قبرٕے ہوت چھُنہٕ ضروٗری کینٛہہ۔ کانٛہہ چھُ گژھان بالہٕ ڈُل، گوٚو بۄن کھیہِ منٛز، أمِس کتہِ چھِ قبر؟ ما چھِ کُنی۔ اصل چیٖز چھُ ییٚتٮ۪ن یتھ میٚژِ أمۍ سُنٛد یہِ وجوٗد شرٛپن وول آسہِ۔ اگر قبرِ ہٕنٛز کتھ کرو تہٕ پیٚٹھِم قبر نہٕ کینٛہہ، تلہٕ کنٕچ لحد، ییٚتٮ۪ن مردٕ سٲوِتھ تھاوان چھِ۔ امہِ لحدِ منٛز یِوان چھُ میٚژِ پھوٚل اننہٕ۔ کیٛاہ چھُ یِوان اننہٕ؟ میٚژِ پھوٚل۔ یہِ چھُ ہُتھ بانس منٛز یِوان رلاونہٕ اتھ۔ کتھ بانس منٛز؟ یتھ منٛز یہِ دۄن اندن ہُنٛد آب سمان چھُ، تٔتھۍ منٛز چھُ رلاونہٕ یِوان یہِ۔ أتھۍ چھِ گژھان ٲڈرن، یہِ چھِ بنان خمیٖر أمۍ سٕنٛز۔ خمیٖر۔ ییٚلہِ دُنیا منٛز نیران چھُ یہِ، أمِس زن آسہِ عربُک ٲسِتھ اجمٕچ میٚژ نصیٖبس، أمِس آسٮ۪کھ تتے میٚژِ پھوٚل اوٚنمُت۔ خۄدا صٲب چھُ تِتھۍ بہانہٕ بناوان، تِتھۍ اسباب بناوان، آنن فانن چھُس توٚت واتناوان، ییٚتہِ شرٛپُن آسٮ۪س میٚژِ۔ نتہٕ چھُ آسان کالہٕ سُہ پننٮ۪ن 10 بٲژن منٛز کھٮ۪وان چٮ۪وان، صُبحٲے نیران کُنہِ کامہِ خٲطرٕ، گوٚو کنگن کھٔسِتھ، گوٚو کھٔسِتھ لار، گوٚو بیٚیِس اندس کھٔسِتھ، پتہٕ دپان أمِس ہا گوٚو بالہٕ پٮ۪ٹھ کھۄر کھٔر، پتہٕ کیٛاہ گوٚو؟ یہِ گوٚو ڈُلہٕ، گرا گوٚو ہور، گرا گوٚو یور، گوٚو جنگا، اورٕ آوٕے نہٕ، گوٚو بیٚیِس تورٕ آوٕے نہٕ۔ یہِ چھُ تٔمۍ لیوٚکھمُت کٔمِس کتٮ۪ن آسہِ میٚژِ پھوٚل۔ لہذا ییٚمِس سٕنٛدِس خمیٖرس منٛز موٚر بناونہٕ خٲطرٕ ییٚتٮ۪ن یہِ میٚژِ دانہٕ اننہٕ آمُت آسہِ ہُم رلاونہٕ خٲطرٕ، أمِس چھُ روح واپس دِنہٕ پتہٕ لامحالہ توٚتتھٕے واتُن۔ حتیٰ کہِ رِوایتن منٛز چھُ آمُت، أہنٛدِ خٲطرٕ چھُ سُہ مقام تہِ طے گوٚمُت آسان، ییٚتٮ۪ن أمِس قبضِ روح سپدِ۔ قبضِ روح سپدِ۔ اگر یہِ آسہِ صُبحٲے مغربس منٛز، قبضِ روح اُہُنٛد آسہِ سپدُن مشرقس منٛز، تِم اسباب بنن، آنن فانن یہِ واتہِ دۄہس منٛزٕے توٚت ییٚتہِ قبضِ روح آسٮ۪س۔ یہِ چھُ نظامِ الہی۔ مگر یُس یہِ میٚژِ پھوٚل أمِس حصہٕ آو، بیٚیہِ یُس یہِ مول موج ییٚمہِ سٕنٛدِس شرعی ملاقاتس تحت أمۍ سُنٛد پروگرام بنیو، تِہنٛدِس تہِ چھُ مولا وٕچھان، ہُتھ میٚژِ پھٔلِس کیٛازِ تس نِش چھُنہٕ ژوٗرِ۔ اَسہِ پٮ۪وان چھُ ٹیسٹ کرُن، پتہٕ چھِ ژھاران رپورٹ کیٛاہ نیرِ، تٔمِس چھُ کٔرتھٕے۔ خۄدا صٲبس چھُ سٲرسٕے ٹیسٹ۔ قرآن مجیدس منٛز چھُ وکان امر اللہ مفعولا۔ خۄدا صٲبس چھِ سٲری کار کٔرتھٕے آسان۔ تس چھِ سٲری کار کٔرتھٕے آسان۔ فعال لما یرید۔ تس یہِ خۄش کرِ، تس تگان چھُ بخوبی کرُن۔ اصل پٲٹھۍ تگان چھُس کرُن۔ مدبرا بلا وزیر۔ پرٛژھُن چھُس نہٕ کٲنٛسہِ کِتھ پٲٹھۍ کرُن۔ الغرض، أہنٛدِس فطرتس منٛز اوور آل چھُ آسان اکثر تخلیقٲتی مرحلن منٛز یۄس یہِ خمیٖر بنان چھِ، اتھ منٛز چھُ آسان أڑہن بنجر، أڑہن زرخیز۔ أڑہن چھِ آسان سۄ خصلت، تتھ کھسہِ کۄنٛگ، مُشکدار پوش۔ أتھۍ منٛز چھِ آسان أڑہن سۄ تہِ خصلت، تتھ کھسہِ بنٛگہٕ تہٕ دتُر۔ یِم چھِ دۄنوَے خصلت۔ لہذا بعلم قدرت، کیٛازِ مےٚ دوٚپ گۄڈٕ تس چھُنہٕ ژوٗرِ، بعلم قدرت فرموو تٔمۍ أہنٛدِس فطرتس متعلق، فألهمها، أمِس ہا تھوو آپرٲوِتھ۔ أمِس تھوو اَسہِ آپرٲوِتھ، فجورها وتقواها۔ بنجر کوتاہ اوسُس، سۄ میٚٹھ تہِ آپرٲوٕس۔ یۄس میٚٹھ تمہِ اندٕچ ٲسٕس، یۄس بنٛگہٕ تہٕ دتُر کھسٮ۪س۔ بنٛگہٕ دتُر مطلب گوٚو غٲر مفید یتھ کھسہِ، فساد یتھ منٛز آسٮ۪س، بدامنی یتھ منٛز آسٮ۪س، دھوکہٕ دہی یتھ منٛز آسٮ۪س، دجل و فریب یتھ منٛز آسٮ۪س، فساد یتھ منٛز آسٮ۪س، نیاے جھگڑٕ یتھ منٛز آسٮ۪س، شرارت یتھ منٛز آسٮ۪س، ژوٗر ڈکیتی یتھ منٛز آسٮ۪س، یہِ میٚٹھ تہِ تھٲوہس آپرٲوِتھ۔ وتقواها۔ یتھ اندس وۄنۍ امن چھُس، خٲر چھُس، شرم و حیا چھُس، رٕژر چھُس، پازِٹِو فیز یُس چھُس، یہِ تہِ تھووس آپرٲوِتھ۔ دۄنوَے تھٲوِس لٲگِتھ۔ اتھ چھِ ونان کلاسِکل لینگویج منٛز پازِٹِو فیز تہٕ نیگیٹِو فیز۔ یِم چھِ دۄنوَے أمِس لٲگِتھ۔ یِم کٔمۍ لٲگِس؟ چھُ قرآن مجید، فَأَلْهَمَهَا فُجُورَهَا وَتَقْوَاهَا۔ یِم لٲگۍ أمِس مولاہن۔ لٲگِن، ژھُنُن یَلہٕ۔ صاف چھُ قرآن مجید چھُ صاف چھٔلِتھ چھٔکِتھ کتھ کران، تل پٮ۪ٹھ تھاونہٕ بغٲر۔ مگر اتھ گژھِ پرن وول آسُن۔ یہِ زن مےٚ تۄہہِ اوٚتام گُزٲرِش کٔر تہٕ تۄہہِ تام ووٚنُم، یہِ چھُ مسئلہ تقدیٖر۔ یہِ چھُ مسئلہ تقدیٖر۔ تقدیٖرس منٛز چھُ فجورہا و تقواہا، یہِ تھوٚو أمۍ لٲگِتھ أمِس۔ اتھ تقدیٖرس چھُ پتہٕ تدبیٖر۔ کیٛاہ چھُس؟ تدبیٖر۔ بہٕ چھُس منٛزٕ ونان تۄہہِ کُنہِ ساتہٕ یہِ فِکرِ تارنہٕ مۄکھٕ۔ اکھ صاحب اوس، تٔمِس ٲس طلب اولاد سٕنٛز۔ مےٚ گوٚژھ نیک۔ امہِ خٲطرٕ اوس پانہٕ تہِ دعا دۄیہِ خٲر کران، پانہٕ تہِ وظایف پران، پانہٕ تہِ اوس منٛگہٕ منٛگ کران۔ بیٚیہِ اوسُس رہبر، تس تہِ اوس زارٕ پار کران، تُہۍ تہِ کٔرۍتو دعا۔ یٔژ کال گوٚو وۄنۍ یِمن دۄشوٕنی آوُر اتھ سۭتۍ، مٲلۍ پتھرن، طٲلبس تہِ تہٕ أمِس رہبرس تہِ۔ یٔژ کال گژھنہٕ پتہٕ تہِ چھُنہٕ آثار نٔنۍ نیران کِہیٖنۍ۔ اَکہِ پھِرِ فرمووُس أمۍ رہبرن، "گرٕ واجٮ۪ن چھا ٹھیٖکھٕے ژےٚ؟ سۄ چھا ٹھیٖک؟" یہِ ووٚتھ یورٕ واپس خۄداے سُنٛد بنٛدٕ، "مےٚ چھُنہٕ حظ خانٛدر کرنَے وُنہِ؟ کیٛاہ؟ مےٚ چھُ وُنہِ خانٛدر کرنَے۔" ژھاران کیٛاہ؟ اولاد۔ ہے، یہِ چھُ مُمکِن تقدیٖرس منٛز آسہِ، یہِ چھُ تقدیٖرُک مسلہٕ۔ اتھ حظ چھُ تدبیٖر امہِ پتہٕ۔ اتھ چھُ تدبیٖر امہِ پتہٕ، شرعی تدبیٖر۔ شریعتس منٛز چھُ تدبیٖر معتبر، معتبر۔ اتھ چھُ تدبیٖر امہِ پتہٕ خانٛدر۔ تمہِ کِس نتیٖجس منٛز بنہِ تدبیٖری وتھ تہٕ ژےٚ سوزی خۄدا صٲب اولاد۔ تدبیٖر تھوٚمُت چھُن یوکُن تھوٚد تُلِتھ۔ ہاں؟ تقدیٖرس برِ منٛز زنٛگہٕ۔ وَلہٕ سا، مےٚ کیٛازِ چھُنہٕ، مےٚ کون گژھان؟ أمِس اِنسان سٕنٛدِس مٔرِس منٛز چھےٚ خصلت دۄنوَے، اَصٕل خصلت تہِ تہٕ بد خصلت تہِ۔ یہِ چھُ تقدیٖرُک مسلہٕ، مسئلہ تقدیٖر۔ اَتھ تقدیٖرس پتہٕ چھُ تدبیٖر۔ اور اسباب بنایہِ خۄدا صٲبٕے، کیٛازِ سُہ چھُ مٲلِک تہٕ خٲلِق پرٛٮ۪تھ کُنہِ چیٖزس۔ اسباب بنایہِ سُے، مگر بنٛدس چھُ برونٛٹھ کُن وٕچھُن، اتھ تقدیٖرس کُس تدبیٖر بنہِ، ییٚمہِ سۭتۍ بہٕ بیٚیہِ واپس تور لایق گژھٕ۔ مولان فرمونس تدبیٖرس تحت، تقدیٖرس تحت فرمونس، اریر تہِ چھُے تہٕ کھریر تہِ چھُے۔ کۄنٛگ تہِ کھسی اتھ زٔمیٖنس، دتُر تہِ کھسی۔ مُشُکدار پوش تہِ کھسن، بنٛگہٕ تہِ کھسن۔ اتھ منٛز چھُ حصے فجوٗر تہٕ حصے تقوا تہِ۔ یہِ چھُس نہٕ بہٕ تُہنٛدِ زٔمیٖن ڈورِچ کتھ کران کینٛہہ، یتھ تُہۍ دانہِ کران چھِو۔ میں دل کی زمین کی بات کرتا ہوں، انسان کے خمیر کی بات کرتا ہوں، انسان کے وجود کی بات کرتا ہوں، کیونکہ میں نے آپ سے کہا کہ میں بتاؤں گا انسان تعمیر کیسے ہوتا ہے۔ پتہٕ یہِ کٔژ پوہر انسان چھُ بنان، سُہ وَنہِ برونٛہہ کُن قرآن مجید پانے۔ اَکھ پوہرٕے بنیا، دُ پوہر بنیا، کِنہٕ ستھ پوہر بنہِ، کِنہٕ 100 پوہر بنہِ۔ یہ اگلے مسئلے، اگلے مرحلے ہیں۔ فرموس، وۄنۍ چھِ بیٛاکھ چیٖز، قد افلح من زکاہا۔ خۄدا صٲب فرماوان، سُہ توٚر تارٕ ییٚمۍ یہِ سنبھول۔ ییٚمۍ یہِ سنبھول۔ اتھ سٔنۍزیو قرآن مجیدُک چھُ آرٹیکل۔ پرٛٮ۪تھ کٲنٛسہِ ہُنٛد مجال چھُنہٕ یِم کتھ کرنس کینٛہہ۔ پرٛٮ۪تھ کٲنٛسہِ ہُنٛد مجال چھُنہٕ یِتھ پٲٹھۍ قرآن پرنس۔ یاد ہیٚکہِ کٲنٛسہِ تہِ ٲسِتھ۔ تلاوت ہیٚکہِ کانٛہہ تہِ کٔرِتھ۔ اتھ پٮ۪ٹھ کتھ کرُن چھُ کارِ دارد۔ یہِ کرِ سُے یُس امہِ نارٕ دوٚدمُت آسہِ، اپٲرۍ گوٚمُت آسہِ، فیکلٹی پھیوٗرمُت آسہِ۔ قد افلح من زکاہا، سُہ توٚر تارٕ ییٚمۍ یہِ سنبھول، ییٚمۍ یہِ سنبھول۔ دۄنوَے خصلت آپراونُک مسلہٕ، یہِ پھِر خۄدا صٲبن پانس کُن، یہِ ہنا کٔرٕو مےٚ، یہِ ہن کٔرمو مےٚ۔ سنبھالہِ کُس، یہِ تھووُن نہٕ پانس کُن کینٛہہ۔ دوٚپُن، یہِ گوٚو اپٲری وٕچھُن، یہِ کُس سنبھالہِ۔ کیٛاہ؟ یہِ وٕچھِو تُہۍ اپٲری، یہِ کُس سنبھالہِ۔ اگر نہٕ خۄداوندِ کریٖمس نظر آسہِ پننٮ۪ن بندن منٛز، اتہِ چھِ سنبھالن وٲلۍ تہِ، تیٚلہِ ترٛاوٮ۪س نہٕ ہٕٹہٕ مٕٹہٕ یَلہٕ۔ تس چھِ نظر، میانٮ۪ن بندن منٛز چھِ سنبھالن وٲلۍ تہِ۔ ہاں؟ اور تِمن تہِ چھُ سُہ ہُنر مے دیُتمُت۔ اسے یہ خبر ہے۔ کیازِ سٲری ہُنر، ساری خوٗبی چھِ تتے پٮ۪ٹھ یِوان۔ یہِ چھُنہٕ حظ کامن سینس، یہِ چھُنہٕ سانہِ ایٖمانُک حصہٕ۔ اگر مولاہس یہِ نظر آسہِ نہٕ کہِ اتہِ چھُنہٕ کانٛہہ سنبھالن وول، تیٚلہِ ما ترٛاوٮ۪س ہنٛگ منٛگ یَلہٕ؟ یِم دۄنوَے بیلۍ پھٔلۍ آپرٲوِتھ ژھُنُن یَلہٕ مٲدانس منٛز، ترٛووُن یَلہٕ۔ پتہٕ کیٛاہ دوٚپنس؟ قد افلح من زکاہا۔ سُہ سپُد کامیاب تہٕ کامران، تٔمۍ لوٚب فلاح تہٕ بہبوٗد۔ سُہ توٚر تارٕ، من زکاہا، ییٚمۍ یہِ سنبھول۔ ییٚمۍ یہِ سنبھول۔ زکاہا، اتھ کیٛاہ زکاہا، اتھ کیٛاہ سنبھالُن چھُ؟ اتھ چھُ کھرٮ۪ر کاسُن۔ کیٛاہ چھُس؟ تھووُس کٔمۍ؟ ہاں۔ ذمہ دٲری سان چھُسو ونان بہٕ، وۄٹھ تُلزیو نہٕ کینٛہہ، دِلس پٮ۪ٹھ تھٲیِو کٔنۍ۔ تھووُس کٔمۍ کھرٮ۪ر؟ خۄدا صٲبن۔ کاسُن دوٚپنس، کانٛہہ بندٕ وٕچھُن، سُے کاسٮ۪س۔ یہِ کھرٮ۪ر کاسنہٕ خٲطرٕ دوٚپُن، یہِ گوٚو کٲنٛسہِ بندس نِش گژھُن، سُے کاسٮ۪س۔ ہٮ۪س کٔرۍزیو۔ یہِ نیٖزیو نہٕ منفی کینٛہہ، نیگیٹو نیٖزیو نہٕ کینٛہہ۔ بہٕ چھُسو قرآن پران تۄہہِ برونٛٹھ کنہِ۔ آزاد چھوڑا اس بندے کو، قد افلح من زکاہا۔ ہُتہِ چھُ، وۄنۍ ما چھُ مےٚ تۄہہِ گرامر پرُن تۄہہِ برونٛٹھ کنہِ؟ گرامرس کیٛاہ کرٕ بہٕ تۄہہِ سۭتۍ؟ یہِ چھُ الگ سودا۔ وۄنۍ ہے پژھٕے کٔرِو تہٕ تی گوٚیو ٹھیٖک۔ گۄڈٕنِکِس آرٹیکلس منٛز چھُ کرن وول خۄدا صٲب پانہٕ۔ کرن وول، أمِس چھِ ونان فاعل أسۍ۔ چھُ آسان سبجیکٹ سینٹنسس منٛز، ورب، سبجیکٹ، آبجیکٹ۔ چھُنہ آسان؟ گۄڈٕنِکِس منٛز چھُ کرن وول خۄدا صٲب پانہٕ، فالہمہا۔ پروردگارن کوٚر الہام أمِس فطرت انسانیتس، فجورہا و تقواہا۔ مسئلہ فجور تہِ تہٕ مسئلہ تقوا تہِ، ہۄ خصلت تہِ، یہِ خصلت تہِ۔ مگر وۄنۍ ییٚمہِ ساتہٕ أمِس یہِ کھرٮ۪ر کاسُن چھُ تہٕ اَرٮ۪ر شیہرُن چھُ، کھرٮ۪ر دوٗر کرُن، اَمہِ ساتہٕ تھوٚو خۄدا صٲبن یہِ مسلہٕ پھِرِتھ بندس کُن۔ دوٚپُن، قد افلح، سُہ گوٚو کامیاب تہٕ کامران، من زکاہا، ییٚمۍ وۄنۍ اتھ فطرتس تزکیہ کوٚر۔ ییٚمۍ اتھ فطرتس تزکیہ کوٚر، ییٚمۍ یہِ سنبھول، یُس اتھ ووت۔ یہاں پر مسئلہ اللہ پاک نے اپنے دست قدرت میں نہیں رکھا، اپنی خدائی حکمت کے تحت بندے کے سپرد کر دیا۔ فرمایا، بندے، اپنے ارد گرد میں دیکھ لے، اپنی لوکیلٹی میں دیکھ لے، اپنے علاقے میں دیکھ لے، اپنے وطن میں دیکھ لے، جہاں تو رہتا ہے وہاں دیکھ لے، وہاں میرا کوئی بندہ ضرور ہوگا، أمِس یہِ دود چون بوزنہٕ یی، سُہ کاسہِ یہِ کھریر۔ پر تو تلاش کر، اسے تلاش کر، اسے ڈھونڈ نکال، کہیں نہ کہیں ہوگا۔ کیازِ اگر تہنٛدِس نظامس تحت، تہنٛدِس علمس تحت، تہنٛدٮ۪ن نگاہ قدرتن تحت اگر بۄنہٕ یہِ بندٕ موجود آسہِ نہٕ، تیٚلہِ ترٛاوِ نہٕ یِتھ پٲٹھۍ خۄدا صٲب یَلہٕ أمِس کینٛہہ۔ مگر سۭتۍ فرمونس بیٛاکھ آرٹیکل، دوٚپُن، وقد خاب من دساها۔ اتھ چھُ کٲشُر تاوَن، تس پیوٚو تاوَن ییٚمۍ نہٕ یہِ سنبھول۔ ییٚمۍ نہٕ یہِ، من دساها، ییٚمۍ یہِ رزِ روٚستُے یَلہٕ ژھُن۔ گُدامہِ روٚستُے یَلہٕ ژھُن۔ ییٚمۍ لاکم لٲجِس سُہ توٚر تارٕ۔ سُہ توٚر تارٕ۔ ییٚمۍ یَلہٕ ژھُن تس پیوٚو تاوَن۔ وقد خاب من دساها۔ خائب و خاسر ہو گیا وہ شخص جس نے اسے یوں ہی کھلا چھوڑ دیا اور اس کو سنبھالا نہیں۔ سُہ سنبھالُن یا نہ سنبھالُن، یہِ مسلہٕ ہیوٚت نہٕ پانس متہِ۔ دیکھ لو، کوئی ہوگا سنبھالے گا تجھے۔ وۄنۍ کُس سنبھالہِ اتھ؟ وۄنۍ کُس واتہِ اتھ؟ یہِ ما چھُ کلس دود پیراسٹمال کھٮ۪مہوس؟ یہِ ما چھُ تپھ تہٕ بیٚیہِ کینٛہہ کھٮ۪مہوس؟ نرٮ۪ن زنٛگن ما چھِ دگ، بدل کینٛہہ دوا کھٮ۪مہوس؟ یہِ چھُ أنٛدرِم مسلہٕ۔ یہِ چھُ خصلت، فطرت، أنٛدرٕ کنہِ یہِ دود۔ اتھ کُس واتہِ؟ اعجاز صٲبا، یُکُن پہن کھس رژھ کھنٛڈ۔ تھکان بُزرگس گردن، گرا ہور وٕچھان، گرا یور۔ بیٚہہ، تھاو ٹھیٖک چھُ۔ شریعت کِس اصطلاحس منٛز یُس أمِس انسانس یہِ أڈرن وۄنۍ سیوٚد کرِ، بال بچھِ لاگُن لایق گژھِ، شریعت کِس اصطلاحس منٛز چھِ تس دپان مرشد، تس چھِ دپان رہبر، یُس أمِس کُنہِ لایق بنایہِ۔ یہِ چھُ ژھارُن۔ کیازِ پٲنۍ پانے اندِ نہٕ یہِ کٲنٛسہِ۔ کانٛہہ دپہِ بہٕ کرٕ پانے، یہِ اندِ نہٕ کٲنٛسہِ۔ اگر پانہٕ ویسے چھُ بڑٕ مُشکل کانٛہہ پانے وۄستہٕ آسُن۔ بسا اوقات چھُ پانہٕ وۄستہٕ ٲسِتھ تہِ پٮ۪وان کُنہِ کامہِ بیٚیِس کُن رجوع کرُن۔ تُہۍ چھِو مکان بناونہٕ خٲطرٕ سورُے میٹیریل انان، پتہٕ کُس چھُ وۄنۍ انان؟ وۄستہٕ۔ نرِ زنٛگ چھِنا تٔمِس تِمے یِم تۄہہِ پانس چھَو، کِنہٕ تٔمِس چھِ ژور پانٛژھ آسان؟ نریو زنٛگو چھُ سُہ وۄستہٕ تہِ سُے انسان یُس بہٕ چھُس، یُس تُہۍ چھِو۔ مگر سُہ چھُ امہِ تعمیٖرُک مٲہِر۔ تٔمِس یہِ خبر یتھ لٔکٕر کتٮ۪ن چھِ ژٹٕنۍ، کتٮ۪ن چھِ واٹٕنۍ۔ ژےٚ أنِتھ سۄنہٕ مٔلۍ لٔکٕر بینساز پٮ۪ٹھ، تھوٚتھس ڈیر کٔرِتھ برونٛٹھ کنہِ۔ سُہ تُلان لیٚدٕر تہٕ لاگان ژٹٕنۍ۔ ژٕ تہِ ژٹ تہٕ۔ ژٕ کر حظ اڑم ژڑ۔ سُہ تہِ ژٹہِ۔ سُہ تہِ کرِ پیٖس پیٖس تان تان اتھ۔ مگر ییٚلہِ سُہ پیٖس پیٖس کرنہٕ پتہٕ دُبارٕ واٹٮ۪س، اتھ آسہِ دٲر بنیمٕژ، اتھ آسہِ دروازٕ بنیومُت۔ یِہوٚے حال چھُ کپرس۔ کپر تھان اوٚن بازرٕ، ژےٚ دِمہوے دُکٲرۍ، بناو تہٕ۔ لاگ تہٕ ژٕ تہِ ژٹُن۔ پتہٕ وٕچھو ژٕ کیٛاہ کرکھ تتھ۔ یُس سٕژ اتھ یہِ ژٹہٕ کپٹ کران چھُ، پتہٕ بیٚیہِ واٹان، اتھ بناوان پھٮ۪رن۔ نریو زنٛگو چھُ سُہ تہِ یِہوٚے۔ چھُنہ؟ مگر ژٕ چھُکھ کنسٲرن کوارٹرس ایکسپرٹ۔ پننِس شعبس، پننِس، یِتھے پٲٹھۍ یُس انسانس أنٛدرٕ کنہِ یہِ کھُر چھُ، أنٛدرٕ کنہِ، اتھ گژھِ أنٛدرِمٕے مٲہِر آسُن۔ کیٛاہ؟ پیٚٹھِم مٲہِر لگہِ نہٕ اتھ کِہیٖنۍ۔ پیٚٹھِم مٲہِر لگہِ نہٕ اتھ کِہیٖنۍ۔ یُس گیٹ دٲر بناوان، سُہ بنایہِ سُے۔ سُہ چھُنہٕ پش دِوان، پشس چھُ چھان آسان الگ۔ پرٛٮ۪تھ کُنہِ کامہِ چھِ پنٕنۍ پنٕنۍ وۄستہٕ الگ۔ یِتھے پٲٹھۍ یُس انسانس أنٛدرٕ کنہِ یہِ لٲگِتھ چھُ، نیٚبرِم انسان سجاوُن چھُ واریاہ سہل۔ یہِ نیٚبرِم انسان سجاوُن چھُ واریاہ سہل، مگر یُس یتھ کھوکھس منٛز أنٛدرٕ کنہِ انسان چھُ، ییٚمِس انسانس سۭتۍ خۄدا صٲبس لین دین چھُ، ییٚمِس انسانس سۭتۍ خۄدا صٲبس تعلقات چھِ، ییٚمِس انسانس سۭتۍ خۄدا صٲبس ہمکلٲمی چھےٚ، ییٚمِس انسانس خۄدا صٲبن پنُن سِر آپرومُت چھُ، أمِس انسانس ونان چھِ الانسان سر اللہ۔ ہو، یہِ چھُ خۄداے سُنٛد راز، خۄداے سُنٛد سِر۔ أمِس سٲنۍ بُزرگ دپان ٲسۍ، آدم بستن منٛز چھُ آسان سِر۔ أمِس یہِ خۄداے دود للوُن چھُ، أمِس خۄداے آلو پکناوُن چھُ، أمِس خۄدٲیی کار پکناوُن چھُ، أمِس خۄدٲیی کٲم یۄس مٹہِ تھاونایس، سۄ پکناوٕنۍ۔ سُہ انسان چھُ أنٛدرٕ کنہِ۔ اور سُہ انسان سیوٚد کرنہٕ خٲطرٕ گژھِ أنٛدرِمٕے مٲہِر آسُن، تتھ لگہِ نیٚبرِم مٲہِر کِہیٖنۍ۔ مثال کے طور پر بہٕ ونہٕ یِتھ پٲٹھۍ تۄہہِ یہِ مسلہٕ۔ انسانس چھُ آسان اکھ ظٲہِر، اکھ چھُس بٲطِن۔ ظٲہِر گوٚو أہُنٛد نیٚبرِم پورشن، بٲطِن گوٚو أمۍ سُنٛد أنٛدرِم portion, internal portion, external portion. یُس یہِ اُہُنٛد ظٲہِر چھُ، اتھ چھُ بیوٚن بیوٚن علاج الگ الگ۔ میڈیکل ڈپارٹمنٹ چھُ خۄدایس حوالہٕ بڑِ بوٚڑُے۔ اکھ ڈاکٹر صٲب چھُ آسان، سُہ چھُ 8 ؤرین پران، ٹریننگ کران، مگر سُہ چھُ اورٕ یِوان انسان سُنٛد مسلہٕ پٔرِتھ، دالہٕ پٔرِتھ یِوان اورٕ، سکن۔ دپان، یہِ گوٚو سکن سپیشلسٹ۔ یہِ چھُ کران علاج صرف یتھ ژمہِ۔ کٲنٛسہِ چھُ کشُن، کٲنٛسہِ چھُ کھشُر، کٲنٛسہِ چھِ دٔدٕر، کٲنٛسہِ چھِ پھٮ۪پھر، کٲنٛسہِ چھُ کینٛہہ، یہِ چھُ کران أتھۍ یوت علاج۔ اگر أمِس ونکھ، مےٚ چھِ نرٮ۪ن زنٛگن دگ، دپہِ، یہِ چھُ أڈجہِ ڈاکٹر۔ بیٛاکھ ہا، تٔمۍ چھِ أڈجہِ پرِمژ، سُہ کرِ نہٕ کلس علاج۔ بیٛاکھ ہا چھُ ENT، سُہ چھُ کران ییٚتہِ پٮ۪ٹھ ہیوٚر کُن یتھ ہیٚرمِس پورس۔ بیٛاکھ ہا کران میادس، أڈجن کران بیٛاکھ ہا۔ چھُ بیوٚن بیوٚن۔ گوٚو، یِمو ڈاکٹر صٲبو یُس تانا انسان سُنٛد پوٚرمُت چھُ، تٔتھۍ تانس چھُ علاج۔ أڈجہِ وول کرِ أڈجن، ژمہِ وول کرِ، کلہٕ وول کرِ کلس تہٕ میادٕ وول کرِ میادس۔ چھُ بیوٚن بیوٚن پنٕنۍ شعبہٕ۔ مگر یِمو ڈاکٹرو منٛز چھُنہٕ ہۄکھ دود یِوان اتھِ کٲنٛسے۔ یُس أنٛدرٕ کنہِ دود چھُ أمِس، أمِس چھِنہ میٚٹ آپرٲوِتھ ہۄ بیٛاکھ تہِ، مٔدٕر میٚٹ تہِ تہٕ ٹیٚٹھ میٚٹ تہِ آپرٲوِتھ۔ یِمو ڈاکٹر صٲبو چھُنہٕ اتھ میڈیکل ڈپارٹمنٹس منٛز تتھ پٮ۪ٹھ کٲم گژھان۔ تتھ پٮ۪ٹھ چھِ کٲم گژھان خانقٲہی نظامس منٛز۔ تتھ پٮ۪ٹھ چھِ کٲم گژھان حضرات اولیاء کرامن ہٕنٛدِس صحبتس منٛز۔ تتھ پٮ۪ٹھ چھِ کٲم گژھان فقیٖر پٮ۪نٛجن پٮ۪ٹھ، ٹھگہٕ پٮ۪نٛجن پٮ۪ٹھ نہٕ کینٛہہ۔ سُہ گژھِ فقیٖر آسُن۔ ہاں؟ سُہ گژھِ فقیٖر آسُن پادر سٕہہ، نتہٕ گژھِ آسُن پہاڑس ہیوٗ فقیٖر۔ ٹھگہٕ پٮ۪نٛجن پٮ۪ٹھ نہٕ کینٛہہ، کیٛازِ آز چھِ اتھ فقیٖری منٛز تہِ ٹھگ تیٖتۍ بازرس منٛز، انسان چھُنہٕ تمہِ وِزِ ہٮ۪کان کٔرِتھ، یہِ آسیا پٔزی فقیٖر کِنہٕ أمۍ چھُ یہِ ٹھٔگِل لٲجمٕژ۔ اتھ تہِ گژھِ آسُن زٲنۍکار یُس یہِ ونہِ۔ خٲر، ڈاکٹر صٲب کرِ نہٕ اتھ أنٛدرِمِس دٲدِس کِہیٖنۍ۔ نیٚبرِمہِ دادِ خٲطرٕ یتھ ژےٚ دود کرِ، تتھ گژھکھ پننِس مٲہرس، سُہ کرِ علاج۔ یُس أنٛدرٕ کنہِ دود چھُ، اتھ گژھِ آسُن سُے أنٛدرِمٕے نفر، یُس یہِ أنٛدرِم نظام ژےٚ سیوٚد کری۔ اور خۄدا صٲبن دوٚپ نہ، یہِ ژھٲرۍ زن، یہِ کرِ سُے۔ خۄدا صٲبس چھِ قۄدرت، سُہ کرِ یہِ پانہٕ تہِ۔ چھس نا؟ ہاں، مگر پانہٕ کرِ نہٕ سُہ یہِ۔ اگر تٔمِس پانے یہِ کرُن آسہِ ہا، تیٚلہِ کیٛازِ تھایونس منٛز؟ تیٚلہِ تھایہسٕے نہٕ۔ یہِ چھُ تٔمِس نظامِ قۄدرت، اتھ پٮ۪ٹھ کتھ ژکھٕ یِنۍ؟ اتھ پٮ۪ٹھ کتھ شرارتٕے کھسٕنۍ؟ یہِ ژھارُن بندن منٛز کانٛہہ یُس یہِ کھریر کاسی ژےٚ۔ اور أمۍ سٕے ونان چھِ رہبر، یُس اتھ واتان چھُ۔ بہٕ ونہٕ نہٕ یہِ پنٕنۍ کتھ کینٛہہ، کیٛازِ مےٚ چھَنہٕ پانس حیثیت یہِ کتھ وننس کینٛہہ۔ یہِ چھِ مےٚ، مطلب، سُہ حساب۔ البتہ چھُ یہِ فکرِ تورمُت کٲشرٮ۪ن اسہِ علمدارن، شیخ العالم شیخ نور الدین رحمت اللہ علیہ۔ یُس لۄتہِ پایہِ بُزرگ، لۄتہِ پاے اوس نہٕ۔ أمِس چھِ وَنان علمدارِ خطۂ کشمیر۔ یہِ چھُ کٔشیٖرِ ہُنٛد وزیٖر اعظم۔ کیٛاہ؟ رب العالمیٖنَس پَتہٕ ؤنِو پوٚز۔ وزیٖر اعظم کٔشیٖرِ ہُنٛد۔ یہِ چھُ ییٚمہِ کیلبرُک نوٗر الدیٖن ولی، ییٚمہِ مرتبُک، 2.5 وُہُر اوس یہِ۔ أمِس ییٚلہِ باب صٲب گُزریو، شیخ سالار دیٖن، پتہٕ روٚچھ ماجہِ بیٚیہِ کینٛہس کالس، یہِ 4 وُہُر ہیوٗ گوٚو لگ بگ، تہٕ یپٲرۍ آو شاہ ہمدان۔ سپُد مُلاقات۔ أتھۍ 4 وُہرِس پانس منٛزٕے ترٛوو یہِ سٔدرٕ ماجہِ اَتہِ مولوی صٲبس نِش پرنہِ۔ چھِنہ شُرٮ۪ن ترٛاوان، اِمام صٲب چھُ درسگاہ پرناوان، گژھان یہِ گرِ سبقس تعلیٖم۔ ییٚلہِ توٚت گژھان، تَتہِ چھُ الف بے تے سے گۄڈٕ پٮ۪وان پَرُن، تَتہِ ما پَرِ گۄڈَے کانٛہہ سِپار۔ ما چھُ دستگیٖر صٲب اورٕ یِتھٕے پَرِ 15ہِم سِپار۔ اَسُن چھُ یِوان تۄہہِ یَپور کٮ۪ن۔ ییٖوٕ نا؟ ییٚلہِ یہِ سون نُنہٕ ریٚش ماجہِ نیوٗ تھپھ کٔرِتھ ژاٹہٕ حال أمِس مولوی صٲبَس نِش، اَتہِ ٲسۍ باقٕے طٲلبہِ علم یِم گۄڈٕ درٕج کرنہٕ، تِمو کٔر تعلیٖمہ، تِم درٛاے۔ وۄنۍ چھُ کُنُے زوٚن یہِ۔ اوٚنُس ماجہِ، مولوی صٲب، السلام علیکم۔ وعلیکم السلام۔ سٔدرٕ موجی، کیٛاہ حض دٔلیٖل؟ یہِ حض نوٚنٛد۔ یہِ حض چھُ نوٚنٛد۔ کیٛاہ أمِس کَتھ حض تعلیٖم؟ اَدٕ کینٛہہ نہٕ پَرواے۔ وَل سا گوٚبرا بیٚہہ سا۔ علمدار بیوٗٹھ پنٛنِس وۄستادَس برٛونٛہہ کَنہِ۔ دوٚپُس، پَر سا گوٚبرا الف۔ دوٚپُن، بَب الف۔ پَر سا گوٚبُر بے۔ دوٚپُن، بَب نہ۔ بَبہٕ؟ کیٛازِ؟ گۄڈٕ وَن مےٚ الفَس معنی۔ کیٛاہ؟ بَب، گۄڈٕ ؤنِو الفَس معنی۔ ییٚلہِ الف أنٛزراوو، پَتہٕ پَرو بے۔ اچھا، وۄستاد اوس بیٚیہِ عالمُک، یہِ چھُ بیٚیہِ عالمُک۔ وۄستاد اوس گوٚبُر، یہِ چھُ پَران یِتھَے پٲٹھۍ۔ اَتھ چھُنہٕ معنی آسان اَتہِ۔ دوٚپُن، نہ حض، بہٕ نہ یِتھ پٲٹھۍ پَرٕ، بہٕ پَرٕ معنی دار، بہٕ کیٛازِ پَرٕ یِتھَے پٲٹھۍ؟ اَمیُک مطلب گوٚو، علمدار چھُ یَژھان وَنُن اورَے، بہٕ حض چھُس گاش دار، بہٕ کیٛازِ پَرٕ أنۍ پٲٹھۍ؟ کیٛاہ؟ بہٕ حض چھُس گاش دار، بہٕ کیٛازِ پَرٕ أنۍ پٲٹھۍ یِتھَے پٲٹھۍ؟ مےٚ ؤنِو گۄڈٕ، یہِ أنٛزرٲیِو گۄڈٕ مےٚ سۭتۍ، یہِ کیٛاہ گوٚو الف، پَتہٕ وٕچھو بیٚیہِ۔ سٔدرٕ موج ووٚنُس، ہتا نُندٕ کیٛاہ چھُ کران؟ کر ژھۄپ۔ مولوی صٲب چھُ دَپان، کر تعلیٖم۔ نہ موج، اَتھ گٔے معٲفی۔ یہِ چھُ مےٚ تہٕ میٲنِس مولوی صٲبَس۔ بہٕ اَمہِ برونٛہہ پَکہٕ نہٕ، یوٗت کال نہٕ مےٚ سۭتۍ الف تُہۍ أنٛزرٲیِو، بیٚیہِ کیٛاہ کَرٕ؟ مولوی صٲب دَپان، ییٚمِس کیٛاہ وَنہٕ بہٕ؟ یہِ چھُ گۄڈٕنِکۍ دۄہ آو، أمۍ کوٚر مسلہٕ کھڑا الفَس پٮ۪ٹھ۔ وَنَس ہے تہٕ وَنَس کیٛاہ؟ ہنا برونٛزا گوٚو، بڑٕ ادبہٕ سان کوٚر، دوٚپُن، اچھا مولوی صٲب، اگر تُہۍ اجازت دِیِو، بہٕ وَنہٕ تیٚلہِ۔ بہٕ وَنہٕ تیٚلہِ۔ مولوی صٲبن دوٚپ، دَپ سا نہ، کَتھ روزِ ژوٗرے۔ دَپ سا اۭں تہٕ تیٚلہِ چھُ یہِ مےٚ ہیوٚر۔ ہاں؟ بہتر چھُ لۄکچہِ ماجہِ ہُنٛدُے لاگُن تہٕ وَن سا گوٚبُر بسم اللہ۔ یُس لۄکچہِ ماجہِ ہُنٛد لاگہِ، تَس چھُ نَنان۔ تَس چھُ نَنان۔ یُس اورَے بٔڑِس گُرِس کھٔسِتھ یی، تَس چھُنہٕ نَنان کِہیٖنۍ، تَس چھُنہٕ اَندان تہِ کِہیٖنۍ۔ ہے، ہے۔ شیخ پاک ووٚتھ واپس پننِس أمِس وۄستادِ محترمس۔ کٔرہَس باوتھ۔ الفس تہِ، بیٚیَس تہِ تہٕ تیَس تہِ۔ پتہٕ کٔژ ؤنۍ أمۍ؟ ترٛےٚ۔ دوٚپُن گوٚو الف گوٚو اول، کُنُے چھُ اللہ، اولہٕ پٮ۪ٹھ ٲخر زوال چھُنہٕ تس۔ بیٚیہِ گوٚو محمد رسول اللہ، قیامت شفاعت کرِ امتس۔ تے گوٚو توکل دۄن منٛز کرنُے، روزِ سُہ کُنُے۔ سورُے فان۔ دروٗدا محمد صٲبس پرنُے، کلمس تہنٛدِس انُن ایمان۔ یہِ چھُ عالم خبردٲری ہُنٛد سٲنِس علمدارس۔ مگر یہِ چھُ دپان، اسہِ ہیوٗ سٲری نہٕ آسن یِتھۍ، سٲری آسن نہٕ یِتھۍ کینٛہہ۔ سیلبسس منٛز ہا چھُ پان پیٖسُن، پٮ۪ٹھٕ نہ چھُنہٕ سارنٕے وسان، چھُ کٲنٛسہِ کٲنٛسہِ پٮ۪ٹھے وسان۔ اتھ چھِ ونان وہبی۔ چھُ کٲنٛسہِ کٲنٛسہِ وسان۔ ییٚتہِ حض چھُ قٲیدٕ مگر بدل۔ قٲیدٕ چھُ کسبی، اتھ پان پٮ۪وان ژٹُن، پان پٮ۪وان گالُن تہٕ زالُن۔ یہِ چھُ حال علمدارس گۄڈٕ انوارے۔ مگر اتھ باوجوٗد تہِ ییٚمہِ تھزرٕ علمدار یژھان چھُ مولاہس سۭتۍ رلُن، سمکھُن، کلام کرُن، تمہِ تھزرٕ خٲطرٕ گژھن تیٖتۍ تھٔدۍ ٹاور تہِ آسٕنۍ۔ کیا؟ تیٖتۍ تھٔدۍ؟ سمجھانے کے لیے پھر میں کلاسیکلی آپ کو بتاؤں گا، کیونکہ میں ایک چھوٹا موٹا ٹیچر ہوں، کالج میں پڑھاتا ہوں۔ 15 سال سے یونیورسٹی کلاسز پڑھاتا ہوں، 15 سال سے۔ تو کلاسیکلی آپ کو بتاؤں گا۔ کٲنٛسہِ چھُ آسان بچہِ دہلی پران یا بمبئی پران یا لندن کُنہِ جایہِ پران، مُلکہٕ نٮ۪بر جوٚمہِ پران۔ یِمن چھِ شامس موج ستاوان، أمِس کٔرۍتو فون، ٹھیٖک چھا؟ یہِ چھا حض پوٚز؟ ییٚلہِ یِم کِچنہٕ منٛز فون رلاوان، یِم آسان بٔنمِس پورس منٛز بِہِتھ، اتہِ چھُنہٕ ٹاورٕے یِوان فونس۔ دَپان، ڈاکھ گژھُن، یَتھ چھُنہٕ ٹاورٕے۔ پتہٕ کیٛاہ کران یِم؟ ہیوٚر کھسان، تی؟ باقٕے جایَن تہِ کھٔسۍزیو ہیوٚر ٹاور ژھارنہٕ خٲطرٕ۔ یا نیران نٮ۪بر ورنڈاہَس کُن، نتہٕ کھسان ہیوٚر کُن۔ یُتھُے ہیوٚر کھسان، آ، أکیٛاہ ٹاور۔ رلاو سا فون، کر سا گوٚبرس سۭتۍ وۄنۍ یَڈ بٔرِتھ کتھا باتھا۔ أسۍ وَنو صبح شام پرٛژھو سورُے، اَنٛد ہٮ۪تھ۔ یہِ ہیوٚر پہن کھٔسِتھ چھُ ٹاور یِوان۔ چوٗنٛکہِ تقاضہٕ ییٚتٮ۪ن ٹاور یِنُک چھُ، یہِ گژھِ نا توٚتَن واتُن، یہِ گژھِ انڈر ریچ یُن۔ اور آزُک کمپیوٹر دور چھُ یوٗت اپڈیٹ، اپ ٹو ڈیٹ، اگر یہِ تَمہِ ایریا نٮ۪بر چھُ، یوٚت ٹاورس ریچ چھُنہٕ، چھُ اورے وَنان آوُٹ آف ریچ، کوریج چھیتر کے باہر ہے۔ چھُے نا وَنان؟ اَمہِ پٮ۪ٹھے رٔٹۍ زِ سبق، بہٕ دفعہ توتہِ گاٹُل چھُکھ۔ اَتھ پٮ۪ٹھ چھےٚ یَس تہٕ پَس گُتٕج۔ ہا، کوٚرتھا فون أمِس؟ ہے، تٔمِس ہا چھِ ٹاورٕے۔ یکدم آو واپس۔ اَتھ پٮ۪ٹھ چھےٚ یَس تہٕ پَس۔ پانَس وٕچھ زِ أنٛدرٕ کَنہِ وٕچھ ژےٚ کھُر آمُت چھُے، اَمیُک ٹاور ژھٲرۍ زِ۔ یہِ دَتٕر میٚٹھ مۄکلٲے زِ أنٛدرٕ کَنہِ، اَتھ منٛز چھا سٲرسٕے کۄنٛگٕے یوت۔ أسۍ دَپہو، ماجہِ ہُنٛد گوٚبرا چھُکھ۔ أسۍ دَپہو، وفادار بندہ چھُکھ خۄدا صٲبَس۔ أسۍ دَپہو، وفادار غلام چھُکھ رسوٗلِ کریٖمَس صلی اللہ علیہ وسلم۔ دَپہو، شریعت پالن وول مُسلمان چھُکھ۔ تَتھ نہٕ پوشان نیٚبرِمٕے لڑایہِ۔ ہُتو أنٛدرِم لڑٲے کرتا گۄڈٕ ژھٮ۪تہٕ، پتہٕ ہا بوزو۔ ییٚلہِ أنٛدرٕ ژےٚ لڑٲے ژھٮ۪تہٕ گژھِ، نیٚبرٕ گژھی نہٕ زانٛہہ پتہٕ۔ نیٚبرٕ؟ ژےٚ چھُے أنٛدرٕ چلان جنگ، أنٛدرٕ چلان فساد، أنٛدرٕ کُنُے عالمِ آب ووٚتھمُت، نیٚبرٕ کِنۍ گوٚمُت چھُکھ صلاح کرنہِ، نیٚبرٕ کِنۍ مشورٕ کرنہِ، نیٚبرٕ کِنۍ بیٚہوان، وَل سا وۄنۍ کرو أسۍ یہِ تہٕ وۄنۍ کرو ہُہ۔ وۄنۍ کرو امن قٲیِم، وۄنۍ کرو باقٕے باقٕے چیٖز۔ ژےٚ ہیٚرِ بۄن فساد سۭتۍ لِتھوِتھ چھُکھ، ژٕ کیٛاہ امن قٲیِم کرکھ؟ ژےٚ وجوٗد چھُ، چون وجوٗد ہے فسادُک گہوارٕ بنیومُت، تُل سا امن قٲیِم۔ امن کرِ سُے قٲیِم، ییٚمۍ أنٛدرِم فساد گۄڈٕ زولمُت، مۄکلومُت آسہِ۔ اسے حق بھی ہے امن کی بات کرنے کی۔ أمِس أنٛدرٕ کنہِ آسہِ نیاے فساد دنٛگہٕ أتی، یہِ سورُے فجوٗر تہِ أتۍ، تہٕ یہِ کیٛاہ کرِ امن قٲیِم؟ بہرحال، تہٕ علمدار چھِ جنگل کھٔتمٕتۍ، جنگل، یِم چھِ ژھانڈان یِہوے ٹاور، کلام چھُ تھدِ۔ تُہۍ وٕچھِو، زٮ۪وُنٕچ لیول کیٛاہ چھِ۔ أمِس ییٚلہِ وۄنۍ آسہِ پننہِ معیار مُطابِق کلام کرُن، تتھ کم ٹاور گژھن آسٕنۍ؟ بہٕ چھُس یہِ ٹاور واور پاور اَوٕ مۄکھ تۄہہِ وَنان، از چھِ یِہے بوٗلۍ چلان لُکن منٛز۔ اَمہِ سۭتۍ تَرِوٕ تۄہہِ کَتھ فِکرِ، مےٚ تَگہِ نتہٕ سۄ بوٗلۍ تہِ وَنٕنۍ یۄس تَتہِ چلان ٲس۔ ییٚمہِ سۭتۍ تَرِ تۄہہِ فِکرِ ؤلۍ ؤلۍ۔ بہرحال، ییٚلہِ اورٕ جنگلہٕ واپس آے، تقاضہٕ چھِ یِمن چیٖزن ہٕنٛدۍ، مگر وُنہِ چھُنہٕ اَندان۔ نصر باب چھُ سۭتۍ، بابا نصر چھُ سۭتۍ۔ بڈگامہِ اَمہِ اَکہِ پہاڑٕ پٮ۪ٹھ ؤتھۍ، ییٚتہِ چھُ گامُن اکھ بڈگامہِ اَپارٕ کِنۍ، درٛے گامَن تہٕ تٔتھۍ پٮ۪ٹھ کَنۍ وُڈٕر منٛز۔ بابا نصر چھُ سۭتۍ۔ کُنہِ رَے بوزکھ، کُنہِ نو روزکھ۔ اَمہِ کُنہِ رَن ییٚلہِ دیُت جلاو، عقل تہٕ فِکر تور کوٚت سوزکھ؟ کٲنٛسہِ مالہِ ہیوٚک نہٕ چٮ۪تھ سُہ دٔریاو۔ کُن شوٗبان چھُ سُہ، کٲشِر پٲٹھۍ چھِنہ وَنان، کُن چھُ شوٗبان سُہ پانے۔ أمۍ دِژ کرٛٮ۪کھ، دوٚپُن، نصر بابہٕ، بہٕ چھُس کُنُے۔ بہٕ چھُس سۭتۍ گوٚژھُم یارا۔ مےٚ گوٚژھ سِرٕ بوج۔ مےٚ گوٚژھ سِرٕ بوج۔ تہٕ أمِس یارس پتہٕ پتہٕ دمہٕ دمہٕ پکے۔ دمہٕ دمہٕ۔ یار یوٚد نہٕ ڈیشن، یہِ گُل چھُم خارا۔ گُل چھِ ونان پوشس، خار چھِ ونان کٔنٛدِس۔ اگر یہِ یار بہٕ ڈیشن نہٕ، تیٚلہِ چھِ گۄلاب تھٔر تہِ کَنہِ تھَرِ کھۄتہٕ گٔژھتھٕے۔ تیٚلہِ چھُنہٕ یَتھ شوٗب کِہیٖنۍ۔ یہِ چھُ وَنان، یُس یہِ زِندگی ہُنٛد گۄلاب مےٚ پھوٚلمُت چھُ، یُس مےٚ حیات دِژمٕژ چھَکھ، یَتھ کٔنٛڈۍ تھَرِ منٛز چھُ گۄلاب پھوٚلمُت، مگر مےٚ نہ چھُنہٕ ہمراز، سنٛگ نہ چھُم نہٕ، سٲتھی چھُم نہٕ کِہیٖنۍ، یَس بہٕ باوہا، یُس مےٚ باوِ ہے۔ یُس میٲنۍ بوٗلۍ زانہِ ہے، ییٚمۍ سٕنٛز بوٗلۍ بہٕ زانہٕ ہا۔ یُس سِرٕ بوج مےٚ بنہِ ہا، سُہ نہ چھُ اَتھِ یِوان کِہیٖنۍ۔ یار یوٚد نہٕ ڈیشن تہٕ گُل چھُم کھارا۔ ییٚتہِ میون یار تہٕ تَتہِ میون مکے۔ مکے۔ دَپان چھُ، اگرے مےٚ تٔمِس پننِس یارٕ سٕنٛدٮ۪ن پاین تل جاے میلہِ، زن آسہٕ بہٕ حرمس منٛز۔ زن آسہٕ بہٕ تیٚلہِ حرمس منٛز، زن تہٕ ژٕ آس حرمس منٛز۔ اگر تُہنٛدِس صحنس منٛز جاے میلٮ۪م، ییٚتہِ میون یار تہٕ تتہِ میون مکے، مکے۔ بہرحال، یہِ پہرا تہِ گوٚو، برونٛہہ پہن پٔکۍ، بیٚیہِ ہِن ؤتھۍ بۄن کُن۔ چھُنہ ییٚلہِ بۄنہٕ ہیٖٹ کھسان چھےٚ گُتٕج، گرٛٮ۪کھ، ہاں؟ کھسان کھسان، پتہٕ ہٮ۪وان چھُ یہِ اَتھ منٛز کیٛاہ تہِ آسہِ، لگان گٔلِس کُن، لگان پتہٕ ہیوٚر ہیوٚر کھسان۔ ییٚلہِ أمِس أمۍ لولن، معرفتن، أمۍ فِکرِ، یۄس فِکر أمِس ٲس کہِ یتھ گوٚژھ یہِ خراب ہن سٲرٕے نٮ۪بر نیرٕنۍ، اتھ اوس کھرٮ۪ر کاسُن، اتھ گوٚژھ سٲرسٕے ارٮ۪ر پھیرُن، سٲرسٕے ارٮ۪ر پھیرُن۔ بلکہِ تِم چھِ آسان ڈبل فیز ژھاران۔ تِم چھِ آسان ڈبل فیز ژھاران، کیٛازِ تِمن عیال بوٚڑ آسان، تِمن چھُ آسان پکناوُن گُتُل، گرٛکناوُن گُتُل۔ اَسہِ کوٹھن چھُنہٕ سنگل فیز تہِ اَتھِ وُنہِ یِوان۔ أسۍ چھِ وُنہِ ژھاران اَتھ کرنٹٕے کَتٮ۪ن وۄتھٮ۪س، کیٛازِ اَتھ چھِ پٮ۪ٹھ سۄ کھاے کھٔژمٕژ غفلتٕچ، اَتھ چھِ پٮ۪ٹھ سُہ پردٕ بیٖٹھمٕتۍ غفلتٕکۍ، یِم چھِنہٕ ژھٮ۪ننٕے مانان۔ خٲر، برونٛہہ پہن وٲتۍ تہٕ اکھ وٮ۪داکھٕے وَنوس، اکھ کرٛیکھ دِژٕن بیٛاکھ۔ دوٚپُن، نصر بابو، ہے، کیٛاہ کر سونتس، کیٛاہ کر ہردس، فردس تھوونم لیکھِتھ سورُے۔ فردس تھوونم لیکھِتھ سورُے۔ فَأَلْهَمَهَا فُجُورَهَا وَتَقْوَاهَا۔ قۄدرتن تھوو لیکھِتھ اتھ اوٚر تہِ تہٕ کھوٚر تہِ، فجوٗر تہِ تہٕ تقوا تہِ۔ لیکھِتھ کیٛاہ؟ لیکھِتھ اوس گۄڈے، اپرٲوِتھ تھوونس۔ یہِ چھُنہٕ علمدار ہُہ ہرُد سونٛتھ ونان کینٛہہ، یتھ أسۍ ہرُد تہٕ سونٛتھ ونان چھِ۔ سونٛتہٕ کران تھل تہٕ ہردٕ لونان دانہِ، یہِ چھُنہٕ سُہ کینٛہہ۔ یہِ چھُ ییٚمیُک سونٛتھ تہٕ ہرُد۔ ییٚمہِ ڈیکہٕ لانیُک سونٛت تہٕ ہرُد، تقدیٖرُک سونٛت تہٕ ہرُد۔ دَپان، کیٛاہ کَرٕ سونٛتس، کیٛاہ کَرٕ ہردس؟ یتھ منٛز حض چھُ سونٛت تہِ تہٕ ہرُد تہِ۔ اَکہِ اَندٕ چھُ موسمِ بہار، بیٚیہِ اَندٕ چھُ زَزُر، زَزرومُت۔ مےٚ چھُس عرض سر کران، یتھ گوٚژھ سٲرسٕے بہار یُن، یہِ زَزُرا گوٚژھ ژَلُن یتھ۔ یہِ زَزُر گوٚژھ ژَلُن۔ بہٕ بَناو تیُتھ اِنسان یُس مطلوب چھُ میٲنِس مولاہَس۔ بہٕ بَناو تیُتھ بندٕ، یُتھ بندٕ مطلوب چھُ میٲنِس مولاہَس، یُتھ بندٕ مطلوب، یُتھ اُمتی مطلوب چھُ رسولِ کریم صلی اللہ علیہ وسلم۔ بہٕ بَناو تیُتھ اُمتی، تیُتھ وفادار۔ مگر کیٛاہ کَرٕ سونٛتس، کیٛاہ کَرٕ ہردس؟ فردس تھوونم لیکھِتھ سورُے، فَأَلْهَمَهَا فُجُورَهَا وَتَقْوَاهَا۔ گٔے نا ییٖژ؟ اَمہِ پتہٕ دوٚپ مولاہن، قد افلح من زکاہا۔ یُس اتھ واتہِ، سُہ پھۄلہِ۔ یُس اتھ سنبھالہِ، تس پھۄلہِ یہِ باغ، تس ژلہِ یہِ ززُر سورُے، تس ژلہِ ہرُد سورُے، تس چھُ سونتُے سونت، تس چھُ بہارٕے بہار۔ قد افلح، تس چھُ بہارٕے بہار۔ قد افلح، تس چھُ سونتُے سونت۔ قد افلح، تس چھُ پوشٕے پوش۔ قد افلح، تس چھُ مُشکُے مُشُک۔ من زکاہا، ییٚمِس کانٛہہ یار پیوٚو، ییٚمۍ یہِ کھرٮ۪ر کوسُس۔ ییٚمۍ یہِ کھرٮ۪ر کوسُس، یہِ کٔر باوتھ۔ اگر تُہۍ مےٚ اجازت یہِ وننس دِیِو، مےٚ چھُ سیوٚد بوزنہٕ یِوان، اتھ آیہِ مبارکس چھُ کٲشِر پٲٹھۍ شرح کوٚرمُت علمدارِ خطۂ کشمیر شیخ العالم شیخ نور الدین نورانی رحمت اللہ علیہ۔ کٲشُر شرح، کٲشُر۔ کیٛاہ کر سونتس، کیٛاہ کر ہردس، فردس تھوونم لیکھِتھ سورُے۔ پتہٕ پتہٕ پکہٕ ہا صاحبِ دردس۔ پتہٕ پتہٕ پکہٕ ہا صاحبِ دردس۔ سُے یتھ دٲدِس میٲنِس کرِ ہے دَوورُے۔ یہِ ہا اَندِ مےٚ، اَتھ گژھِ کانٛہہ صاحبِ درد آسُن۔ صاحبِ درد آسُن، یُس پانہٕ اَمہِ نایہِ ووٚتھمُت آسہِ۔ بلکہِ یُتُے یوت نہٕ نایہِ ووٚتھمُتُے یوت کینٛہہ، یُس پانہٕ اَمہِ تارٕ توٚرمُت آسہِ۔ یُس پانہٕ اَمہِ تارٕ، تہٕ یُس پانہٕ تارٕ توٚر، تَس چھُ یہِ حق وَننَس بیٛاکھ تہِ تارٕ ہون۔ یُس پانہٕ یَپارے وُنہِ چھُ یا پانہٕ اَڑٕ وَتے، سُہ کیٛاہ تارِ بیٚیِس؟ پتہٕ پتہٕ پکہٕ ہا صاحبِ دردس، سُے دٲدِس میٲنِس کرِ ہے دَوورُے۔ لہذا چھُ لٲزمن اتھ گژھِ آسُن مرشد پاک، یُس اتھ سنبھالہِ، یُس اتھ، کیازِ تٔمۍ چھُ آسان یِہوے سبق پوٚرمُت، تٔمِس چھُ آسان أتھۍ منٛز ڈگری۔ یہِ دود چھُ تٔمسٕے اتھِ یِوان۔ سُے چھُ اتھ سنبھالان۔ قد افلح من زکاہا، سُہ گوٚو کامیاب ییٚمۍ یہِ سنبھول۔ وقد خاب من دساہا، تس پیوٚو تاوان یس نہٕ یہِ اتھِ آو۔ ییٚمۍ یہِ رجہِ ژھُن یِتھے پٲٹھۍ گُدٲمِس یَلہٕ نفس تہٕ مۄکلیو قصے۔ أسۍ ییٚلہِ اَمہِ حوالہٕ برٛونٛہہ پَہَم پَکان چھِ، اَسہِ چھُ لَبنہٕ یِوان حضوٗرو فرموو صلی اللہ علیہ وسلمو، فرمووُکھ، من مات، یُس موٗد، یُس، ولیس فی عنقہ بیعہ، أمِس اوس نہٕ گردن منٛز سودا کٲنٛسہِ ہُنٛدُے۔ لفظی ترجمہٕ چھُ یِہوٚے، ولیس فی عنقہ بیعہ، أمۍ اوس نہٕ کلہٕ کُنمُت کٲنٛسے۔ کیٛاہ؟ أمۍ اوس نہٕ کلہٕ کُنمُت کٲنٛسے۔ یتھ گردنۍ اوس نہٕ خریٖدار کٕہٕنۍ أمِس، یہِ اوس نہٕ کُنمُتُے کٲنٛسہِ نِش۔ مات میتۃ جاہلیہ، تیٚلہِ موٗد تیُتھُے یہِ، تیُتھُے یِتھۍ لُکھ دورِ جاہلیتس منٛز مران ٲسۍ۔ یعنی فرمووُکھ، سٲنِس اُمتس منٛز آسنس باوجوٗد تہِ چھُ یہِ اَسہِ نِش دوٗرٕے۔ یہِ چھُنہٕ درٕج گوٚمُت۔ کھٮ۪ن چٮ۪ن سۭتۍ کیٛاہ گوٚو؟ سُہ چھُ تِم تہِ کھٮ۪وان یِمن نہٕ کلمے۔ شُرٮ۪و سۭتۍ کیٛاہ گوٚو؟ کُرسی سۭتۍ کیٛاہ گوٚو؟ مکان تہٕ نوکری سۭتۍ کیٛاہ گوٚو؟ تِم چھِ تِمن تہِ، یِمو نہٕ یہِ مونُے۔ مات میتة جاہلیہ۔ سُہ درٛاو ییٚمہِ دُنیا، مگر درٛاو دورِ جاہلیت کِس طریٖقس پٮ۪ٹھ۔ کیٛازِ؟ یہِ چھُ لاگان أمِس اِنسان سٕنٛدِس مٔرِس روحس دۄدٕ موج۔ یہِ چھُ أمِس عارف تٲری کران پننِس مولاہس سۭتۍ۔ أمِس چھُ یہِ سبق دِوان، سُہ سبق، أمِس چھُ پرسکرپشن دِوان، أمِس چھُ سُہ دوا دِوان، ییٚمہِ سۭتۍ یہِ أنٛدرِم دود أمِس بَلہِ، أنٛدرِم دود ژَلہِ، کم گژھِ۔ اور نتیٖجتاً چھُ یہِ بنان گاشدار۔ أمِس چھُ انیر ژلان۔ أمِس چھُ سٲرسٕے وجوٗدس بہار معرفتُک یِوان۔ گٹہٕ زوٚل چھُس ژلان۔ مگر یہِ بہار چھُنہٕ یِوان مرشدس بغٲر کینٛہہ، یہِ گٹہٕ زوٚل چھُنہٕ ژلان تہِ مرشدس بغٲر۔ اتھ چھُ علاج تٔتتھٕے۔ یہِ دوٚپ خۄدا صٲبن، دوٚپُن، مےٚ چھُ علاج، مگر بہٕ کرٕ نہٕ اتھ وٕنہِ علاج کینٛہہ۔ اتھ چھِ مےٚ ڈاکٹر سوٗزمٕتۍ، تِم گٔے ژھارٕنۍ، تِمے کرن علاج اتھ۔ لہذا یہِ مسلہٕ ترٛوو تٔمۍ پننٮ۪ن اہلِ رازن پٮ۪ٹھ، اہلِ سرن پٮ۪ٹھ، اہلِ معرفتن پٮ۪ٹھ تہٕ دوٚپُن أمِس عام انسانس، قد افلح من زکاہا، سُہ اکھ توٚر تارٕ ییٚمۍ یہِ سنبھول۔ وقد خاب من دساہا، سُہ گوٚو خایب و خاسر، نۄقصان زد، ییٚمِس نہٕ یہِ اَتھِ آو، ییٚمِس نہٕ سنبھالُن توٚگ یہِ کِہیٖنۍ۔ علمدارن فرمو رحمت اللہ علیہ بیٚیِس أکِس موقعس پٮ۪ٹھ أمِس متعلق، فطرتس متعلق، دوٚپُن، نفسن کوٚڑنس أٹی أٹی، نفسن کوٚڑنس أٹی أٹی، أمۍ نفسن کوٚرنس پشیمان۔ نفس چھُے مدہوش ہانکل ژٹی۔ کیٛاہ؟ مدہوش ہانکل ژٹی۔ ییٚمۍ روٚٹ نفس، سُہ ووت لامکان۔ سُہ ووت۔ یی چھُ شرح ہُتھ آیہِ کریٖمس، قد افلح من زکاہا۔ سُہ ووت منزلس، ییٚمۍ یہِ سنبھول۔ ییٚمۍ یہِ سنبھول۔ بیٛاکھ کتھ کرو، مےٚ چھِ زٕ کتھ تۄہہِ بیٚیہِ کرنہِ۔ نیرِ حظ زر۔ زٕ کتھ چھم تۄہہِ سۭتۍ بیٚیہِ کرنہِ۔ اکھ کتھ چھم کرٕنۍ یہِ، بہٕ پرٛژھٕ ہا تۄہہِ، تُہۍ چھِو سٲری خۄدایس حوالہٕ، شعوٗر مند، عقل مند، ذہیٖن، بالغ۔ فجوٗر دٔپِتھ گوٚو فساد، دھوکہٕ دِہی، بددیانتی، ژوٗر، ڈکیٹی، اپُز ونُن، چھوٚن تولُن، بیرٕ پرٛاٹٕنۍ، بدزبٲنی کرٕنۍ، بدکلٲمی کرٕنۍ۔ الغرض، یہِ کینٛژھا خٲر، یہِ کینٛژھا شر چھُ، یہِ کینٛژھا غلط چھُ، یہِ کینٛژھا بدی، تہِ سورُے یی فجوٗرس منٛز، فجوٗرس منٛز۔ یِتھ پٲٹھۍ زن یۄس تہِ انسان رٕژ کٲم کرِ، سۄ چھےٚ کھسان تقوی کِس کھاتس۔ کتھ؟ ویدر سۄ کٲم لۄکٕٹ آسیا یا بٔڑ آسیا، أمۍ کیازِ تُل نہٕ ہُتٮ۪ن کنہِ وتہِ پٮ۪ٹھ یہِ کترِ پھوٚل یوکُن؟ یہِ زٲنِتھ کہِ یہِ چھُ خٲر، یہِ چھِ رٕژ کٲم، یہِ تہِ کھسہِ تقوی کِس کھاتس، یہِ تہِ کھسہِ تقوی کِس کھاتس۔ اور یہِ چھُ ایمان کیو 73 تقاضن منٛز اکھ تقاضہٕ۔ ساروی کھۄتہٕ لۄکُٹ تقاضہٕ کہِ یہِ تُلزِ اتٮ۪ن یہِ کٔنۍ تھوٚد۔ الغرض، خٲر یہِ کینٛژھا آسہِ، رُت یہِ کینٛژھا آسہِ، سُہ لۄکُٹ ٲسِن یا سُہ ٲسِن روزدٲری، سُہ ٲسِن شب بیدٲری، سُہ ٲسِن نماز گُزٲری، سُہ ٲسِن کانٛہہ تہِ رٕژ کٲم، سۄ چھِ کھسان تقوی کِس کھاتس۔ اور اتھ اپوزِٹ یۄس تہِ بد کٲم کرنہٕ یی، سۄ لۄکٕٹ ٲسۍتن یا سۄ کھسہِ فجوٗر کِس کھاتس۔ وۄنۍ پرٛژھِو تُہۍ، تُہۍ ؤنِو مےٚ عقل و شعوٗر سان، دیانتدٲری سان، حٮ۪سہٕ ہوشہٕ سان، شوٗب چھا تقواہس کِنہٕ فجوٗرس؟ شاباش۔ تھزر چھا تقواہس کِنہٕ فجوٗرس؟ شاباش۔ بجر تہٕ باو تہٕ مۄل، یہِ چھا تقواہس کِنہٕ فجوٗرس؟ شاباش۔ یعنی یِم تہِ رٕتۍ وصف دپو، تِم چھِ تقواہس۔ یِم تہِ خراب وصف دپو، تِم چھِ فجوٗرس۔ وۄنۍ شوٗبیا گۄڈٕ ذِکر تقویٰ کِنہٕ فجوٗر؟ شاباش، گٔے کیٛاہ عقل مندی، گوٚو کیٛاہ بیدار آسُن، گوٚو کیٛاہ حٮ۪س ہوش آسُن۔ تقوہُک تقاضہٕ چھُ یہِ، اَمیُک مرتبہٕ چھُ یہِ، گۄڈٕ اَنہٕ وٲرۍ گژھِ آسٕنۍ أتھۍ۔ اَدٕ گوٚو فجوٗر۔ مگر یوٚدوَے تُہۍ اَتھ آیہِ کریٖمَس سٔنِو، آیہِ کریٖمَس سٔنِو، یہِ چھُ یِتھ پٲٹھۍ، بسم اللہ الرحمن الرحیم، فَأَلْهَمَهَا فُجُورَهَا وَتَقْوَاهَا۔ خۄداوندِ کریٖم سٕنٛدِس اَتھ کلام کِس بیانَس منٛز چھِ گۄڈٕ اَنہٕ وٲرۍ فجوٗرَس۔ کیٛاہ؟ آسٕنۍ کتھ گٔژھ؟ شاباش۔ چانہِ تہٕ میانہِ مزاج وۄنۍ بہٕ ژےٚ سۭتۍ یا ژٕ مےٚ سۭتۍ، یہِ خۄش کری۔ چانہِ تہٕ میانہِ مزاج گٔژھ یہِ آیت یِتھ پٲٹھۍ آسٕنۍ، فَأَلْهَمَهَا تَقْوَاهَا وَفُجُورَهَا۔ گٔژھ نا آسٕنۍ؟ یِتھ پٲٹھۍ زن امہِ پتہٕ کنہِ چہِ زٕ آیتہٕ چھِ، تتھ منٛز چھُ گۄڈٕ ذِکرِ خٲر، پتہٕ ذِکرِ شر۔ قد افلح من زکاہا وقد خاب من دساہا۔ تتھ منٛز چھُ سانہِ عقلہِ مُطابق۔ چھُنا؟ تتھ منٛز چھُ سانہِ عقلہِ مُطابق۔ مگر یۄس یہِ گۄڈٕنِچ آیت چھِ، ییٚتٮ۪ن بٔٹھ کٕنہٕ کٔنۍ ییٚتٮ۪ن چھِ، اتٮ۪ن چھُ سانہِ عقلہِ دُبہٕ پھِرِتھ۔ اتہِ چھِ پروردگار سٕنٛدِس کلامس منٛز، بیانس منٛز گۄڈٕ انہٕ وٲرۍ فجوٗرس۔ ادٕ چھِ انہٕ وٲرۍ، انہٕ وٲرۍ چھُوا تگان بوزُن؟ نمبر، نمبر۔ امتحان، یُس یہِ فجوٗر اکھ چھُ، سُہ چھُس امتحان۔ تہٕ کینٛہہ نتہٕ کینٛہہ آسہِ پٔتۍ کِنۍ اتھ حکمت۔ تھٲیِو یاد، تقویٰ چھُ خۄداے سودا۔ کیٛاہ؟ تقویٰ چھُ خۄداے سودا۔ یُس امیُک یہِ دُشمن بیٛاکھ چھُ، کھووُر دوٚر، یہِ چھُ دُنیاہٕے سودا۔ یہِ چھُ دُنیاہٕے سودا۔ بنٛدٕ کتہِ پٮ۪ٹھ آو؟ تورے آو نا؟ یہِ آو تورے، آو کوٚت؟ دُنیاہس منٛز۔ یہِ یوٚت یوٚت یِتھ أمِس گۄڈٕ دَپُن فجوٗرہا، پتہٕ وَنُن تقواہا، اَتھ چھُ معنی یِتھ پٲٹھۍ، أمِس چھُ خۄدا صٲب باوَتھ کران، کانٛہہ گژھِ وَنان اَتھٕ رٔٹِتھ ہیٚچھناوُن، اَصٕل پٲٹھۍ کَتھ فِکرِ تران، ہتا میانہِ بنٛدٕ، ییٚتہِ ژٕ اوسُکھ، تَتہِ چھُ تقوی تقوا۔ ییٚتہِ ژٕ اوسُکھ، تَتہِ چھُ خٲرٕے خٲر، مگر یوٚت ژٕ آکھ، اَتہِ چھُ شرٕے شر۔ اَتہِ چھے بازر بٔرِتھ اَپزِ سۭتۍ، اَتہِ چھُے بازر بٔرِتھ دھوکہٕ سۭتۍ، اَتہِ چھُے بازر بٔرِتھ ژوٗرِ تہٕ ٹھٔگنہِ سۭتۍ، اَتہِ چھُے بازر بٔرِتھ دَجلہٕ فریب سۭتۍ، اَتہِ چھُے بازر بٔرِتھ بدکٲری تہٕ فساد سۭتۍ۔ ہاں؟ مگر کار چھُے ژےٚ یہِ۔ کیٛاہ؟ کار چھُے ژےٚ، ژٕ چھُکھ ییٚمہِ خٲطرٕ اَتھ مٲدانَس منٛز ترٛوومُت۔ اَتھ اَپزِ کِس بازرَس منٛز چھُے پَزیُک ژونٛگ زالُن۔ ژۄپٲرۍ آسہِ طوٗفان اَپزُک، اَتھ اَپزِ کِس طوٗفانَس منٛز چھُ پَزیُک ژونٛگ زالُن۔ ژۄپٲرۍ آسہِ منڈی لٔگِتھ، بازر لٔگِتھ بدکٲرِیَن ہٕنٛز، اَتھ بدکٲری ہٕنٛدِس بازرَس منٛز چھُ نیکوکٲری ہُنٛد ژونٛگ زالُن۔ ہو میانہِ بندٕ، گوکھ اتھ دُنیاہس، یا تہٕ آسہٕ نہٕ گوٚمتُے اکٕے پامس گوٚوُے نہٕ۔ کتھ ماجہِ زایوکھ، کیازِ آیوکھ اولے ذٲتی؟ چُکھ نٮ۪تھ نوٚنُے، اتھٕ چھوٚنُے، کیٛاہ چھُے سۭتی؟ اکٕے پام اور گوٚو، وۄنۍ ییٚلہِ گوکھ، وۄنۍ چھُ یہِ، اتھ چھُ یہِ فرماونہٕ یہِ تہِ آمُت، یہِ چھُ امتحان گاہ۔ دُنیا چھُ أکِس بندس امتحان گاہ، یی پرکھاونہٕ اتہِ۔ اورٕ آو سوزنہٕ یہِ، میانہِ بندٕ، یوٚت ژٕ گوکھ، ژےٚ چھُے ژۄپٲرۍ ماحول شرُک۔ اتھ شرٕ کِس نظامس منٛز، اتھ شرٕ کِس ماحولس منٛز چھُے ژےٚ خٲرُک ژونٛگ زالُن۔ فساد چھُ اتہِ ڈیرن ہٕنٛدۍ ڈیر۔ یِمنٕے فساد ڈیرن منٛز چھُ نظامِ تقوا قٲیِم کرُن۔ یِمنٕے فساد کٮ۪ن پینجن پٮ۪ٹھ چھُے ژےٚ تقوہُک نظام قٲیِم کرُن۔ الغرض، ییٚتہِ ییٚتہِ یِمن بدکٲرین ہُنٛد رواج چھُ، تتہِ تتہِ چھُ تِمن منٛز ؤسِتھ مردِ مٲدان بٔنِتھ نیکوکٲری ہُنٛد ژونٛگ زالُن۔ مگر یہِ اندِ چانہِ دستہٕ تیٚلہِ، یہِ اندِ چانہِ دستہٕ تیٚلہِ، ییٚلہِ ژےٚ گۄڈٕ أنٛدرِم شر آسٮ۪تھ مۄکلومُت۔ ییٚلہِ ژےٚ أنٛدرٕ شر آسٮ۪تھ ژھیورومُت، خٲرُک ژونٛگ آسٮ۪تھ زولمُت، پتہٕ ییٚلہِ ژٕ بازر نیرکھ، ژٕ نیرکھ فساد کِس اڈس منٛز، چانہِ سۭتۍ دزِ تتہِ امنُک ژونٛگ۔ ژٕ نیرکھ لڑایہِ مٲدانس منٛز، چانہِ سۭتۍ گژھِ تتہِ صلح۔ ژٕ نیرکھ اپزارٮ۪ن منٛز، چانہِ سۭتۍ لگہِ تتہِ پزِچ وتھ۔ ژٕ نیرکھ لُنڈن لفنگن سۭتۍ، اپٲرۍ نیرکھ، یِمن لگہِ چانہِ سۭتۍ ہدایت۔ مگر تتھ چھُ گۄڈٕ شرط، ژےٚ گژھی أنٛدرٕ آسُن یہِ دۄگنیار ژوٚلمُت، یہِ دٕے ژٔجمٕژ، ژےٚ گژھی یہِ کھَے آسٕنۍ ژٔجمٕژ، اَتھ گژھِ وۄستہٕ آسُن وانٛچھان پیوٚمُت، ییٚمۍ ژٕ سنبولمُت آسکھ۔ یہِ گژھِ رہبر امہِ رنگہٕ پیوٚمُت آسُن، ییٚمۍ ژےٚ یہِ کوندٕ کھٲجمٕژ آسی، ییٚمۍ ژےٚ أنٛدرٕ یہِ سورُے یہِ کوٚڑمُت آسہِ نٮ۪بر، اور ژٕ آسکھ تٕہنٛدِس حُکمس تحت، تٕہنٛدِس دٔپِس پٮ۪ٹھ، تٕہنٛدِس تربیتس تحت پالان حُکمِ مولا، حُکمِ رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ اَوٕ مۄکھٕ چھُ اَتہِ گۄڈٕ اَنوٲرۍ بیانَس منٛز فجوٗرَس۔ کیٛازِ یَتھ دُنیاہَس منٛز یہِ بنٛدٕ آو، اَتہِ چھُ أمِس فجوٗرُک آماج گاہ، گہوارٕ۔ أتھۍ منٛز چھُ أمِس نظامِ تقویٰ قٲیِم کَرُن۔ یہِ چھُ منصب أمِس اِنسانَس۔ اور یہِ کَرِ تیٚلے، ییٚلہِ یہِ گۄڈٕ پانہٕ ہیٚرِ بۄن بَنیومُت آسہِ، تیار گوٚمُت آسہِ۔ اَڈٕ پھوٚٹُے وَسہِ بازر، یہِ کَرِ تی، یہِ اَڈٕ پھٔٹۍ کَران چھِ۔ اَڈٕ لیوٚکُے وَسہِ بازر، یہِ کَرِ تی، یہِ اَڈٕ لیٚکھ کَران چھِ۔ أمِس گژھِ پٔتۍ کِنۍ کانٛہہ کٲمِل آسُن، کٲمِل، یُس أمِس تہِ وارٕ وارٕ، وارٕ وارٕ، درجہِ درجہِ کمالس کُن پکناوِ۔ تہٕ الغرض، بیٛاکھ کتھ چھم کرٕنۍ، وۄنۍ کِتھ پٲٹھۍ سپدِ یہِ مُمکِن؟ اتھ چھُ دوا تہِ، بیٚیہِ چھُ کھٮ۪نُک ٹایم۔ اکھ چھُ دوا پھوٚل، بیٚیہِ پٮ۪وان یہِ تہِ پرٛژھُن، یہِ کمہِ ساتہٕ چھُ کھیوٚن۔ زٕ چیٖز چھِ اتھ۔ یُس أنٛدرٕ کنہِ اِنسانس یہِ طبیعتُک میٖٹر لٲگِتھ چھُ أنٛدرٕ کنہِ، اتھ منٛز چھِ زٕ خصلت۔ یِتھ پٲٹھۍ مٲنۍتو تُہۍ، اکہِ اندٕ چھُ اتھ سۄن جٔرِتھ، بیٚیہِ اندٕ چھس چٲنٛدۍ۔ مثال، اتھ چھےٚ سۄ سٕژن ضروٗرت، سۄ سٕژن۔ وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ، اکہِ اکہِ ترُکہِ، اکہِ اکہِ ترُکہِ چھُ یہِ چاندِ ہُنٛد طرف مۄکلاوُن۔ اتھ چھُ سٲرسٕے کھالُن سۄن۔ اتھ چھُ وقت تہِ لگان کُنہِ ساتہٕ۔ کانٛہہ گژھِ ونان، سٕژنہِ سۭتۍ پازُن سمندر یا دٔریاو، اتھ کوتاہ کال لگہِ؟ وُمرا، اتھ گژھِ وٲنٛسہٕ آسٕنۍ۔ طریٖقہٕ چھُ یہِ کہِ ییٚلہِ انسان خٲرس کُن لمان چھُ، شر چھُ گژھان مغلوٗب، شر چھُ دبان بۄن۔ مگر یہِ نفسہٕ کیوٚم چھُ تاوَن زد تیوٗت خطرناک، تیوٗت خطرناک۔ یہِ چھُ 40 وُہٕرۍ تہِ کلہٕ کڑان کُنہِ ساتہٕ۔ یہِ مارُن چھُنہٕ سہل، یہِ مارُن چھُنہٕ سہل، یہِ چھُنہ وُٹھِتھ، یہِ چھُ وُٹھِتھ۔ أمِس کیٛاہ چھُ کرُن؟ ژٕ دَپَکھ، یہِ گژھِ سیوٚد۔ یہِ سیوٚد گژھن والٮ۪ن منٛز چھُنہٕ، أمِس چھُ أتھۍ وُٹھِتھ آسنَس پٮ۪ٹھ بیٛاکھ وُٹھن دِنۍ، گردنہٕ لیکھٕنۍ، یُتھ نہٕ یہِ دُبارٕ کلے تُلہِ۔ علمدارن فرمو رحمت اللہ علیہ، دوٚپُن، نفس میون چھُے ونُک اگہٕ زولُے، ونُک اگہٕ زولُے، نہ نیرس پٔٹ کوٗٹ تہٕ نَے منزول۔ اگدار مۄنڈُر ییٚلہِ نِوان چھُ یہِ اتھ بینڈ سازس پٮ۪ٹھ، ما نیرس کِہیٖنۍ۔ پٔٹ کوٗٹ منزلہِ چھنہٕ کتھٕے۔ نہ نیرس پٔٹ کوٗٹ تہٕ نَے منزول۔ تیٚلہِ ییٚمۍ اوٚن ژٔٹِتھ زِنہِ بدلہٕ دانس زولُے۔ دانس زولُے۔ تٔمۍ شریعت محمد پولُے صلی اللہ علیہ وآلہ وسلم۔ لہذا اتھ گژھِ یورٕ تیُتھ صاحب پیوٚن یُس اتھ گردن لیکھِ۔ یُس اتھ، تۄہہِ چھُ مےٚ بوٗزمُت۔ بہٕ اوسُس لۄکُٹ، ییٚلہِ بہٕ لۄکچار اوسُس ژارِ شریٖف گژھان زیارتس نا، بٔڑِس دۄہس پٮ۪ٹھ، خاص کر وۄرثس پٮ۪ٹھ۔ تتہِ ٲسۍ کینٛہہ تبرکات ہاوان زیارتٕکۍ۔ تتھ منٛز ٲسۍ واریاہ چیٖز یِوان، تہٕ اکھ ڈبہٕ ہنا ٲس، فریم ہنا، لۄکٕٹ صندوٗق ہنا، شیٖشہٕ لٲگِتھ۔ تتھ منٛز ٲسۍ پیالہٕ زٕ یِوان، کترِو پیالہٕ زٕ۔ أکِس اوس ژٔکِس گوٚد، بیٚیِس اوس نہٕ گوٚد کِہیٖنۍ۔ اکھ اوس گٔدۍ دار، بیٛاکھ اوس اوٚر۔ مےٚ چھُ یاد، بہٕ اوسُس تِمن دۄہن ژوٗرمہِ جمٲژ پران، فورتھس، پننہِ گرِ علاقہٕ پرایمری سکوٗلس منٛز۔ مےٚ اوس پتہٕ باب صٲب نِوان یِتھ کٔنۍ نکھس پٮ۪ٹھ اور نا وۄرثس زیارت۔ مےٚ چھُ یاد، مےٚ چھِ یہِ زیارت باب صٲبن نکھس پٮ۪ٹھٕے کٔرمٕژ۔ مگر تَمہِ دۄہ یہِ تٔمۍ بُزرگن ووٚن، مےٚ چھُ وُنہِ یاد۔ زَن چھُس بہٕ وُنہِ بوزان تٔمِس نِش عام خاصس منٛز، ژارِ شریف کِس صحنس منٛز، زَن چھُس بہٕ وُنہِ بوزان۔ دوٚپُن، تۄہہِ چھوا لوٗکو خبر، یِم یَتھ پیالہٕ زٕ یَتھ شیٖشس فریمس منٛز چھِ، أکِس چھُ گوٚد، بیٚیِس چھُنہٕ کِہیٖنۍ۔ ییٚلہِ ماہ رمضان یِوان اوس، سون علمدار اوس أکِس رٮ۪تس افطارس تہٕ سحرس اکھ دۄدٕ پیالہٕ کران استعمال۔ یِم گٔے 60 ڈنگ۔ کٔژ؟ سحرُک ڈنگ تہٕ افطارُک ڈنگ۔ کٔژ ڈنگ گٔے رٮ۪تس؟ 60 ڈنگ۔ یِم ٲسۍ کران کٲم، یہِ بٔرِتھ دۄدٕ پیالہٕ یُس اوس آسان، دۄدٕ پیالہٕ، یہِ ٲسۍ انان برونٛٹھ کُن أمِس نفسس۔ اَتہِ ٲسِس کران تسلی۔ وٕچھ بہٕ، ژٕ چھُکھ فاقے دُہُک روزدر اوسُکھ، وۄنۍ چھُے یہِ دۄدٕ پیالہٕ چیوٚن۔ وۄنۍ چھُے ژےٚ یہِ دۄدٕ، نفس اوس دَپان، "آ، وۄنۍ کیٛاہ یی یَڈ؟" اَتی ٲسۍ کران کٲم، یِم ٲسۍ یہِ دۄدٕ پیالہٕ پھِران، أمِس ہایوکھ نا، نِیوکھ یوکُن، پھِریوکھ بدل بانس منٛز۔ ہُتھ پیالس یتھ ژٔکِس گوٚد اوس، پھِریوکھ دُبہٕ تٔتھۍ منٛز۔ یہِ اوس دۄد پٮ۪وان بۄنہٕ بدل بانس منٛز۔ امہِ پتہٕ ٲسۍ یہِ گٔدۍ دار پیالہٕ انان برونٛٹھ کُن۔ أتھۍ ٲسۍ دِوان پھٮ۪ش زٕ ترٛےٚ دٔنٛدرن۔ ییٚلہِ پھٮ۪ش جورا تار دِژے، یہِ گوٚیو افطار۔ یہِ گوٚیو۔ پتہٕ ٲسۍ وَنان، "وُنہِ پھوٚٹُکھ نا، وُنہِ آیہِ نا یَڈ۔" سُہ دۄدٕ پیالہٕ مۄکلیو۔ سُہ دۄدٕ پیالہٕ مۄکلیو۔ یی ٲسۍ کران سحرس تہِ۔ رٮ۪تس ٲسۍ اکھ دۄدٕ پیالہٕ چٮ۪وان۔ یِم ٲسۍ پیالہٕ زٕ تِمو تھٲومٕتۍ۔ یہِ اوس پیمانہٕ، تِم ونان آسہِ پیمانہٕ۔ یہِ اوس سانہِ خٲطرٕ لیسن، یہِ تاوَن زد کِتھ پٲٹھۍ یی لتن تل۔ یہِ کِتھ پٲٹھۍ یی؟ نفس میون چھُے اتھٕ گرٹہٕ وولُے، ہوٚکھِس تہٕ أدرِس چھُ دِوان ڈل۔ ہوٚکھِس تہٕ أدرِس چھُ دِوان ڈل۔ ہاے ہاے۔ چھُ سُہ کیٛاہ تام پتہٕ گرٹن ہیوٚت گوٚلُے۔ تہٕ نفس میون چھُے مدٕ ہوٚستوٗ۔ ہاے ہاے ہاے۔ ہوٚکھِس أدرِس دِوان ڈل۔ ساسہٕ منٛز اگر اکھا لوٚستوٗ۔ ساسہٕ منٛز اگر اکھا لوٚستوٗ، نتہٕ مالہِ رٔٹِن سٲری تل۔ خٲر، بہٕ اوسُس عرض کران، یہِ چھُ بڑٕ آسان یہِ مرحلہٕ۔ وۄنۍ کیٛاہ چھُ کرُن؟ وۄنۍ ییٚلہِ خٲرٕچ وتھ أسۍ نیکین ہٕنٛز وتھ اُکُن زیادٕ زیادٕ پکو، حق وتھ گژھِ مغلوب۔ یُس خٲرُک حصہٕ ییٚتٮ۪ن چھُ، نیکین ہُنٛد یتھ تقویٰ ہا وننہٕ آو، تُکُن ییٚلہِ روزو أسۍ، یُس یوکُن اکھ چھُ یہِ اکھ، یی وارٕ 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 برنہٕ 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 اکھ دۄہ چھُ بنان أمِس انسانس پٮ۪ٹھ سُہ تہِ، أمۍ سُنٛد یہِ سورُے أنٛدرِم نظام، یہِ چھُ بنان شیٖشہٕ پوٚٹ۔ اتھ چھُنہٕ داغ روزان پتہٕ۔ یہِ فجوٗر ہا، یہِ حصہٕ چھُ مۄکلان اتہِ۔ اتھ چھُ سٲرسٕے کھسان تقویٰ ہا۔ کیٛاہ چھُس کھسان؟ یُس یِم دۄنوَے چیٖز برابر پکنایہِ، أمِس چھِنہ بٔرِتھ منٛز دۄنوَے، یُس دۄنوَے برابر پکنایہِ، تٔمِس چھُنہٕ کار اندان زٕہٕے، تٔمِس اندی نہٕ زانٛہہ۔ مطلب، نٮ۪ماز تہِ پٔرٕن، پتہٕ درٛاو نٮ۪بر، کھیوٚن تہِ تُلُن۔ گوٚو نہ برابر؟ مۄکلے نٮ۪ماز۔ نٮ۪ماز تہِ پٔرٕن، پتہٕ گوٚو کھاہس پٮ۪ٹھ، لٲجِن لِوَن بیٚیہِ سٕنٛزِ بیرِ، مۄکلے نٮ۪ماز۔ نٮ۪ماز تہِ پٔرٕن، نیٚبرٕ کوٚرُن اَپُز قسم، مۄکلے نٮ۪ماز۔ نٮ۪ماز تہِ پٔرٕن، نیٚبرٕ کنہِ کوٚرُن دھوکہٕ، مۄکلے نٮ۪ماز۔ گوٚو، یہِ چھُ پکناوان ہُہ ہن تہِ تہٕ ہُہ ہن تہِ۔ أمِس کر اَندِ سفر؟ أمِس ما اَندِ سفر زٕہٕنۍ؟ لہذا اتھ چھِ کرٕنۍ کٲم، اتھ چھُ خٲرس کُن اکھ قدم پکُن برونٛٹھ، ہُمہِ نِش اکھ قدم کڑُن پتھ۔ از چھُ موسم یہِ کٲم کرنُک۔ ماہ شعبانٕکۍ ٲخری دۄہ چھِ، ماہ رمضان چھُ پکن وول۔ اتھ منٛز ٲسۍ بڑِ بڑِ آلو دِتھ فرماوان حضرت رسول کریم۔ فرماوان ٲسۍ، یا باغی الخیر، اقبل۔ ہتو سیٚزِ وتہِ پکن والیا، تُل دور۔ پکھ تیز تیز۔ کیٛاہ؟ پکھ تیز تیز۔ کیٛازِ بُتھِ چھُ پکان خٲرُک آگُر۔ بُتھِ چھِ پکان خٲرٕچ بٔڑ بارٕ برات۔ پکھ تیز تیز۔ ویا باغی الشر اقصر۔ ہتو شرس کُن پکن والیا، ژٕ تُل ژھوٚٹۍ ژھوٚٹۍ قدم۔ ژٕ تُل ژھوٚٹۍ ژھوٚٹۍ قدم، پِلیے تہٕ پھیر واپس۔ پھیر واپس۔ امہِ سۭتۍ کیٛاہ چھُ گژھان؟ خٲرس کُن پکنہٕ سۭتۍ چھُ شر ژھۄکان تہٕ خٲر پھۄلان۔ نتیٖجہٕ نیران، یُس أنٛدرٕ کنہِ یِم زٕ حصہٕ چھِ اتھ لٲگِتھ، ییٚلہِ خٲرس ہُرٮ۪ر گژھِ، اتھ منٛز چھُ اللہ تعالیٰ سُنٛد محبت ہُران۔ ہُران، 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 ہُران۔ نتیٖجہٕ نیران چھُ، یوٗت خٲرس کُن انسان زیادٕ پکہِ، تیوٗت چھُ محبت الہی تہِ ہُران، محبت رسول تہِ ہُران، صلی اللہ علیہ وآلہ وسلم۔ تہٕ یہِ نفرتُک ژونٛگ چھُ وارٕ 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 ژھۄکان، یہِ چھُ گژھان ژھٮ۪تہٕ، تہٕ محبتُک ژونٛگ چھُ گژھان روشن۔ اور اتھ سٲرسٕے کھسان چھُ اکوے رنٛگ۔ کیٛاہ چھُ کھسان؟ یہِ تھٲیزیو یاد۔ یُس زیادٕ شرس کُن پکہِ، تس چھُ خٲر ژھۄکان، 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 تتھ چھُ سٲرسٕے کھسان کرٛہُن رنٛگ، شرٕے ہوت۔ پتہٕ چھِ بانگ تہِ آسان چلان، یہِ چھُ امے ساتہٕ سگریٹ زالان۔ أمِس چھُنہٕ خیالٕے گژھان اللہ اکبرے گوٚو۔ امہِ ساتہٕ دوٚپمُت چھُ قرآن مجید تہِ کٔرِو بنٛد تہٕ سگریٹ کتہِ زالہٕ بہٕ؟ یہِ چھُ آسان چلان۔ شور ہنگامہٕ آسان چھُ دُکانس پٮ۪ٹھ، پٹرِ پٮ۪ٹھ۔ بٲنٛگ چھُ آسان پران۔ یہِ چھُ حی علی الصلاحس پٮ۪ٹھ تہِ واتان۔ یہِ چھُ سٲرٕے مۄکلاوان پٔرِتھ۔ ہُہ آسان چھُ مست چٮ۪وان، أمِس چھِ سگریٹ مۄکلاوان ییٖتِس کالس چٮ۪تھ۔ أمِس چھُنہٕ رژھ تہِ احساس گژھان یتھ کُس تاوَن پیٚیہِ۔ کیٛازِ؟ أمِس چھُ آسان سورُے یہِ کرٛہُن گوٚمُت۔ احساسٕے چھُنہٕ أمِس۔ بانٛگے گٔے، اچھا گٔے بانٛگ، تَمہِ پتہٕ وۄنۍ کم از کم اُکُن پکو آبس کُن، پتہٕ پکو کعبس کُن۔ نہ، نہ آبس کُنُے تہٕ نہ کعبس کُنُے۔ أمِس چھُ آسان سٲرسٕے کھوٚتمُت۔ وۄنۍ ییٚمِس آسان چھُ سٲرسٕے نوٗر کھوٚتمُت، محبت سۭتۍ آسان سیٖنہٕ برنہٕ آمُت، أمِس چھُ آسان عشقہٕ ڈوٗرِس پھل یِنہٕ وول۔ یہِ چھُ آسان عشقس کُن لوٚگمُت، عشقِ الہیس کُن، عشقِ رسولس کُن، رٕژن کامٮ۪ن ہٕنٛدِس عشقِ محبتس کُن آسان لوٚگمُت۔ یہِ چھُ گۄڈے آسان تھرِ تھرِ منٛز، گۄڈے آسان بے قرار، بانگ ہیٚژٕن واژٕنۍ، بہتر چھُ بُتھ تھاوُن چھٔلِتھ۔ أمِس چھُ یہِ حال آسان۔ ہے، بانگ کیٛاہ بہٕ ہیٚژٕن واتٕنۍ، بہتر چھُ بُتھ تھاوُن چھٔلِتھ۔ یِم چھِ تقاضہٕ پنٕنۍ پنٕنۍ۔ ہُہ تہِ چھُ دودٕے، یہِ تہِ چھُ دودٕے۔ یِم چھِ دۄنوَے دٲدۍ۔ ہُہ تہِ دودٕے، یہِ تہِ دودٕے۔ خۄدا صٲبَس پَتہٕ، یِم چھِ دۄنوَے دٲدۍ۔ مگر یُس ہُہ اکھ دود، سُہ چھُ شیطٲنۍ دود۔ یہِ اکھ چھُ رحمٲنۍ دود۔ ہُہ چھُ پکناوان شیطٲنۍ کارن کُن، یہِ پکناوان رحمٲنۍ کارن کُن۔ تو بندہ، تو سوچ کدھر جانا چاہتا ہے؟ ژٕ گژھکھا شیطٲنۍ اڈس کُن کِنہٕ رحمٲنۍ اڈس کُن؟ ژٕ وَن گژھُن کوٚت چھُے؟ اگر رحمٲنۍ اڈس کُن گژھکھ، اپٲرۍ سبق تقواہا، شیطٲنۍ اڈس کُن فجورہا۔ اگر ژٕ رحمٲنیتس کُن پکان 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 روزکھ، دۄہا واتہِ، دۄہا واتہِ سُہ تہِ، امہِ رحمٲنیتُک سونگ دزی أنٛدرٕ کنہِ ژےٚ۔ یہِ تہِ بٮ۪مارٕے، ہُہ تہِ بٮ۪مارٕے۔ ہُمِس تہِ نِن کھکھرِ پنٕنۍ، ییٚمِس نِن نکھن پٮ۪ٹھ تُلٕنۍ پنٕنۍ۔ اتھ چھُ حضرت مولوی رومن اصل پٲٹھۍ ووٚنمُت پننہِ بولہِ منٛز، مگر وٕنکیٚس چھنہٕ وقتس منٛز گُنجٲیش، مطلب، تتھ تِتھ پٲٹھۍ یہِ مُژراونس، وضاحت کرنس، زیادٕ کرنس۔ لہذا تُہۍ تھٲیِو وۄنۍ ژھۄٹِس منٛز یاد، انسان سٕنٛدِس فطرتس منٛز چھےٚ خصلتہٕ دۄنوَے، مگر أمِس چھِ سام ہیٚنۍ اتھ۔ سُہ کُس انسان چھُ اسہِ منٛز یس نہٕ یہِ خبر چھےٚ، خٲر کیٛاہ گوٚو تہٕ شر کیٛاہ گوٚو؟ سُہ کُس انسان اسہِ منٛز یس نہٕ یہِ خبر چھےٚ، اصل کیٛاہ گوٚو، خراب کیٛاہ گوٚو، بدی کیٛاہ گٔے؟ یہِ خبر چھےٚ سارنٕے اسہِ۔ مگر خبر ٲسِتھ چھِ أسۍ بے خبرو کھۄتہٕ تہِ گٔژھتھٕے۔ یُتھ کال نہٕ اتھ أسۍ سام، اور یہِ تھٲیِو یاد، یہِ دوا پھوٚل کھٮ۪نہٕ کِتھ پٲٹھۍ یی، کھیٚیہِ کِتھ پٲٹھۍ یی۔ یہِ اَندِ نہٕ پانے۔ یُس پانے دوا کھٮ۪وان، اکثر چھُ تٔمِس دود نَوان، تَس چھُنہٕ بَلان کِہیٖنۍ۔ سُہ چھُ کھٮ۪وان پانَس پَتَن پَتہٕ تہِ، سٹرپٕے کھٮ۪وان، توتہِ نہٕ اَندان۔ اگر ڈاکٹر صٲب لیکھٮ۪س، دۄیو پھلٮ۪و سۭتۍ گژھان چھُ ٹھیٖک۔ یہِ چھُنہ، یہِ چھُ، مطلب، یہِ سسٹم، میکینزم۔ تو سنیے، پانے بیٚیہِ کانٛہہ پرنہِ، پانے راتس پریوم نفل ہتھا۔ ہاے ہاے ہاے۔ پانے بیٚیہِ پرنہِ کانٛہہ، یہِ پانے پرنس چھُنہٕ شوٗب۔ ہاں، پانے کیٛاہ پرکھ ژٕ؟ یہِ ژٕ ژےٚ اجازت چھُے پانے پرنس، تیٖژ ہن پر ژٕ پانے۔ تتھ نے ونی کٕہٕنۍ کینٛہہ۔ مگر یہِ نہٕ ژےٚ پانہٕ اندی، تہِ چھُے ژےٚ کٲنٛسہِ اتھِ أنٛزراوُن۔ ژٕ چھُکھ پانٛژھ نٮ۪ماز پران، یِم چھے پانے پرنہِ، امامس پتہٕ کنہِ۔ اتھ چھُنہٕ مسلہٕ کینٛہہ۔ مگر یہِ کینٛژھا امہِ مزید ژٕ کرکھ، تتھ گژھِ کٲنٛسہِ ہُنٛد دوٚپ آسُن۔ کٲنٛسہِ ہُنٛد دوٚپ آسُن۔ اور یہِ دوٚپ آسُنٕے واتناوی ژےٚ پٔپِس تام۔ نتہٕ آسکھ نیُلُے۔ مرشد چھُنہٕ أمِس یورٕ تُلان تہٕ دِوان جنتس منٛز کُنہِ ٹھِلہِ دٲرِتھ۔ نہ، أمِس چھُ مرشد تتھ لایق بناوان۔ مثلاً، أمِس دپہِ یہِ، ژٕ ہا کرکھ کٲم، ژےٚ چھِ گُتجہِ کامہِ آسان، کٲم کار گُتُل۔ کِہیٖنۍ چھُنہٕ کرُن۔ پرٛٮ۪تھ نٮ۪مازِ پتہٕ ٲسۍ یہِ کلمہ تمجید پران ترٛیٚیہِ لٹہِ۔ یہِ کوٗتاہ بوٚڑ مسلہٕ چھُ؟ کلمہ تمجید ترٛیٚیہِ لٹہِ پرُن، اتھ کوٗتاہ کال لگہِ؟ گنٹہٕ جور لگہِ نا؟ اگر یہِ ییٚتٮ۪ن نیرِ دروازٕ تام پرِ ترٛیٚیہِ لٹہِ، ہیوٚتام پرِ نا؟ مگر دپان چھُس پرٛٮ۪تھ نٮ۪مازِ پتہٕ پٔرۍ زِ ترٛیٚیہِ لٹہِ۔ نیر وۄنۍ ییٚلہِ فرصت یی، پتہٕ دِزِ بیٚیہِ نظرا۔ درٛاو نا یہِ؟ أمِس چھِ فِکر آسان، مےٚ چھُ پرُن ترٛیٚیہِ لٹہِ۔ مےٚ چھُ پرُن ترٛیٚیہِ لٹہِ۔ کیٛازِ ییٚلہِ بہٕ بیٚیہِ سلامہِ گژھٕ، سُہ ما پرٛژھم پوٚرتھا؟ اگر مےٚ پرنے اوس روٗدمُت، بہٕ کَمہِ بُتھِ اَژٕ تور؟ أمِس چھُ روزان یہِ احساسِ شرم و حیا۔ چھُنا؟ مگر مرشدن دوٚپمُت چھُ پرٛٮ۪تھ نٮ۪مازِ پتہٕ۔ أمۍ چھُ أمِس تھوٚومُت ژھل لٲگِتھ مٔشیٖد کُن۔ یہِ چھُ سیوٚدُے ژھل لٲگِتھ مٔشیٖد کُن۔ اَمے ژھلہٕ یی کوٚت یہِ؟ یا ژھل لٲگِتھ نٮ۪مازِ کُن۔ وۄنۍ زَن آسہِ یہِ خاص پٮ۪ٹھ بِچور، ہاں؟ یہِ چھُ ژھل لٲگِتھ نٮ۪مازِ کُن۔ کیٛازِ؟ أمِس چھُ نٮ۪مازِ پتہٕ پرُن صرف ترٛیٚیہِ لٹہِ۔ صرف ترٛیٚیہِ لٹہِ۔ اَسا گژھ اَکے لٹہِ، مَسا پر ترٛیٚیہِ لٹہِ۔ پر سا اَکے لٹہِ۔ مگر نٮ۪مازِ پتہٕ۔ لہذا چھُ یہِ فی الحال کینٛہس کالس مجبوٗر نٮ۪ماز پرنہٕ باپتھ، أمِس چھُ اَمہِ پتہٕ اَکہِ لٹہِ پرُن۔ أمِس چھُ اَکہِ لٹہِ پرُن۔ بُزرگو وستہٕ کارو فرمومُت، اگر أمِس 40 دۄہ اَمے حالہٕ گٔے، 40 دۄہ اَمے حالہٕ گٔے، 41مہِ دۄہ آسہِ پابندِ صلات بنیومُت، یہِ ترٛایہِ ہے پتہٕ نٮ۪ماز، مگر نٮ۪ماز ترٛاوِ نہٕ أمِس کینٛہہ۔ نٮ۪ماز ترٛاوِ نہٕ أمِس کینٛہہ۔ یہِ کارہن کٔمۍ کٔر؟ اگر یہِ پانے کرِ صحیح، پرٛٮ۪تھ نٮ۪مازِ پتہٕ پرٕ بہٕ ترٛےٚ تسبیح۔ اگر نہٕ پانے صحیح کرِ، أمۍ ما ووٚنمُت کٲنٛسہِ؟ أمِس ما پرٛژھِ کانٛہہ؟ جواب ما دیُن کُنہِ جایہِ؟ اَکہِ دۄہ چھَس فرصتا بیوٗٹھ پران، زٕ ترٛےٚ تسبیح، پانٛژھ تسبیح پران۔ ہاں؟ ییٚلہِ اَتہِ درٛاو، دِگرَس لوٚگ خبر کوکُن، یور آوٕے نہٕ۔ تَمہِ ساتہٕ مۄکلے نٮ۪ماز تہِ اَنٛد ہٮ۪تھٕے تہٕ تسبیح روٗز تسبیح ہِنٛزِ جایہِ۔ مگر ہُمۍ چھُ أمِس دیُتمُت ہُہ اَکُے پھوٚل۔ دوٚپمُت چھُنس، تَمہِ سۭتۍ کیٛاہ چھُ گژھان؟ یہِ چھُ بنان وعدُک پابند، أمِس چھُ بنان احساسِ جواب دہی۔ یہِ چھُ گژھان جواب دِنہٕ خٲطرٕ تیار۔ أمِس چھُ مرشد پاکس برونٛٹھ کنہِ أکِس سبحان، أکِس کلمہِ تمجید پرنس حساب دیُن۔ کیٛاہ چھُس دیُن؟ حساب دیُن۔ ییٚلہِ یہِ پنُن پان اکھ کلمہِ تمجید پرنس پٮ۪ٹھ حساب دِنہٕ خٲطرٕ تیار گژھِ، أمۍ سُنٛدُے پان گژھِ تیار پانٛژن نمازن حساب دِنہٕ خٲطرٕ۔ یہِ چھُ أمِس تیار کران۔ یی آو پرٛژھنہٕ در خدمت رسول کریم۔ پرُژھ اُمت چہِ ماجہِ سیدتنا عائشہ صدیقۃ الحمیرا رضی اللہ تعالی عنہا۔ عرض آو کرنہٕ، "ای الاعمال افضل؟" یا رسول اللہ صلی اللہ علیہ وسلم، اسہِ کٔرتو حکم، اسہِ کٔرتو باوتھ، یِم فرٲیض وٲجبات چھِ پرنہٕ پرنی۔ کیازِ؟ یہِ چھُ ہیرے بنیومُت۔ سۄ چھا پرٛژھان، نماز چھا افضل؟ نماز تو پہلے سے فرض ہے۔ یہِ چھُ سوال پرٛژھان اُمتٕچ موج فرٲیضو وٲجباتو نٮ۪بر، ایڈیشنل کوٹا۔ اسہِ ؤنۍتو حظ، نفلی کھاتس منٛز کۄس کٲم چھےٚ ساروی کھۄتہٕ تھٔز؟ ساروی کھۄتہٕ تھٔز۔ قال رسول اللہ۔ آقا فرمو واپس، فرمووُکھ، ادومہا۔ ادومہا گوٚو یتھ منٛز دوام آسہِ، یتھ منٛز دوام آسہِ۔ دوام گوٚو ہمیشہِ۔ تی یہِ ژٕ پرٛٮ۪تھ وِزِ کٔرِتھ ہٮ۪ککھ۔ یہِ کرُن لاگکھ، پتہٕ گژھِ نہٕ پھُٹُن زانٛہہ۔ پتہٕ گژھِ نہٕ پھُٹُن زانٛہہ۔ اتھ ٲسۍ سٲنۍ صوٗفی بُزرگ ونان، یہِ گوٚو فرضِ دٲیِم۔ فرضِ دٲیِم۔ یۄس سٲنۍ ہۄ أسۍ پالان چھِ، تتھ چھِ ونان فرضِ قٲیِم۔ فرضِ قٲیِم۔ امہِ مزید چھُ، یتھ چھِ ونان فرضِ دٲیِم۔ ادومہا، ادومہا۔ سُہ عمل یتھ منٛز دوام آسہِ، یۄس دٲیمن کرنہٕ یی۔ ژٕ پر اکہِ، امہِ پتہٕ فرمووُکھ، وَإِنْ كَانَتْ كَلِمَةً، سُہ ٲسۍتن اکوے لفظ۔ سُہ ٲسۍتن اکوے لفظ، مگر یہِ گژھِ پرنہٕ یُن ہمیشہِ۔ اتھ پٮ۪ٹھ گژھِ دوام روزُن، اتھ پٮ۪ٹھ گژھِ استمرار روزُن، اتھ گژھِ تسلسل روزُن، یہِ گژھِ ہمیشہِ پرنہٕ یُن۔ یہِ اکھ حرف چھُنہٕ پانہٕ پرنہٕ یِوان کینٛہہ، یہِ گژھِ کانٛہہ ونُن۔ کیٛاہ؟ رب العالمینس پتھ گژھ، کٔرِو سر، ازمٲیِو، لٲگِو پانے پرُن، کینٛہہ ہندِ نہٕ۔ کیٛازِ؟ اتھ ما چھُ پرٛژھنسٕے کانٛہہ؟ اتھ ما پرٛژھنسٕے کانٛہہ؟ یُس یہِ وَإِنْ كَانَتْ كَلِمَةً، سُہ ٲسۍتن اکوے لفظ، اتھ چھِ ونان حرف۔ یہِ حرف، یہِ گژھِ کانٛہہ ونُن۔ دوام چھُ یِوان کٲنٛسہِ ہٕنٛدِ وننہٕ سۭتۍ۔ یُس یہِ ونہِ، سُے چھُ أنٛدرٕ کنہِ یتھ بٔنراوان، سُے چھُ اتھ شیہران۔ سُے چھُ اتھ شیہران۔ اتھ چھِ ونان کلاسیکل لینگویج منٛز بلیو اینڈ فوکس۔ اتھ پٮ۪ٹھ چھِ یَس تہٕ پَس تہِ تھاوٕنۍ، مگر اتھ پٮ۪ٹھ چھِ ڈاڈ تہِ کرٕنۍ۔ کیٛاہ؟ ڈاڈ کرٕنۍ۔ بلیو گوٚو یَس تہٕ پَس تھاوٕنۍ۔ ہاں؟ فوکس گوٚو ڈاڈ کرٕنۍ۔ یہِ گژھِ نہٕ پھُٹُن کِہیٖنۍ۔ Believe and focus. اکھ چھِ کرٕنۍ ڈاڈ، بیٚیہِ تھاوٕنۍ یَس تہٕ پَس۔ امہِ سۭتۍ کیٛاہ گژھِ؟ امہِ سۭتۍ گژھِ، یُس ہُہ چھُ، امہِ سۭتۍ گژھِ زکاہا۔ زکاہا۔ وارٕ وارٕ اکھ اکھ پو وسہِ یورٕ کنہِ بۄن، اکھ اکھ پو کھسہِ یورٕ کنہِ ہیوٚر، اکھ اکھ قدم گژھِ یورٕ کنہِ پتھ، اکھ اکھ قدم پکہِ یورٕ کنہِ، پکان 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 پکان، امے وتہِ پھۄلہِ سٲرسٕے باغ۔ پتہٕ یی ہیٚرِ بۄن یتھ سونتُے سونتھ۔ کیٛاہ یِیَس؟ سونتُے سونتھ۔ ہرُد نیرِ ییٚمہِ منٛزٕ نٮ۪بر، ززُر نیرِ ییٚمہِ منٛزٕ نٮ۪بر، فساد نیرن ییٚمہِ منٛزٕ نٮ۪بر، کھۄرٕ پھیٚدۍ نیرن ییٚمہِ منٛزٕ نٮ۪بر، دۄگنیار نیرِ ییٚمہِ منٛزٕ نٮ۪بر، یہِ تاون زدی نیرِ ییٚمہِ منٛزٕ نٮ۪بر۔ اتہِ آسہِ سٲرسٕے ہیٚرِ بۄن امنُے امن، اتہِ آسہِ خوشی خوشی، اتہِ آسہِ رحمٕے رحم، کرمٕے کرم، اتہِ آسہِ آرامٕے آرام، اتہِ آسہِ لولٕے لول، اتہِ آسہِ خٲرٕے خٲر، اتہِ آسہِ امنٕے امن، اتہِ آسہِ تقواہا، تقواہا، تقواہا۔ اتھ آسہِ فجورہا مۄکلیومُت۔ اتھ آسہِ فجورہا مۄکلیومُت۔ نیران نیران ونہو، یہِ چھُ شمس صٲبن پنٕنۍ پٲٹھۍ ووٚنمُت۔ کٔمۍ؟ کٔمۍ حظ؟ کٔمۍ شمس صٲب؟ آ، شمس فقیٖرن۔ تۄہہِ ما گوٚو گوٚب پہن یہِ؟ تیٚلہِ نہ حظ ونہٕ نہٕ بہٕ۔ تیٚلہِ نہ حظ ونہٕ نہٕ بہٕ۔ ادلہٕ بدل سودا گژھِ تہٕ پتہٕ چھےٚ پتہ۔ یہِ چھُ اکھ طویل کلام تِہُنٛد، اکھ غزل تِہنٛز طویل۔ تتھ أکِس جایہِ فرماوان تِم، دپان، رٔہِتھ روز تو وٕچھ تہٕ محیط عیانتے۔ رٔہِتھ روزُن کیٛاہ گوٚو؟ چھُ کانٛہہ آسان دارِ سۭتۍ نٮ۪بر کُن وٕچھان، أمِس کران اکھ آلو، زٕ آلو، ترٛےٚ آلو یِنہٕ۔ ہے، ژٕ ما رٔہِتھ گوٚمُت؟ چھِس نا وَنان؟ ہے، بہٕ رٔہِتھ گوٚمُت، روٚمُت، أمِس کیٛاہ گوٚو؟ پَتہٕ چھِ زیٖر دِوان۔ کیٛاہ؟ کیٛازِ؟ سُہ چھُ آسان بدل عالمس۔ رٔہِتھ روز تو، بلیو اینڈ فوکس۔ پتہٕ وٕچھ تہٕ محیط عیانتے۔ امہِ سۭتۍ کیٛاہ گژھِ؟ امہِ سۭتۍ گژھِ یہِ، یتھ أنۍ ٹھانٛڈ اوس، تتھ وۄتھِ ٹھانٛڈ تھوٚد۔ محیط گوٚو یتھ أنۍ ٹھانٛڈ آسہِ، احاطہٕ یتھ پٮ۪ٹھ آسہِ، یتھ پردٕ آسہِ۔ اگر ژٕ رٔہِتھ روزکھ، بلیو اینڈ فوکس، اتھ پٮ۪ٹھ کنسنٹریٹ کرکھ، مگر یہِ گژھِ کٲنٛسہِ ووٚنمُت آسُن۔ اتھ گژھِ دوٚپ آسُن۔ پتہٕ وٕچھ تہٕ محیط عیانتے، پردٕ وۄتھِ تھوٚد، ژےٚ یی نٔنۍ پٲٹھۍ بوزنہٕ۔ پتہٕ چھا پَے کوتاہ یی بوزنہٕ؟ تیوٗت یی بوزنہٕ، ژٕ چھُکھ کھوژان پتہٕ وننس تہِ۔ تیوٗت یی بوزنہٕ، میٖلِتھ چھُ ہر ذرٕ، چھُس نہٕ شٔہِتھ ہٮ۪کان تہِ۔ میٖلِتھ چھُ ہر ذرٕ، چھُس نہٕ شٔہِتھ ہٮ۪کان تہِ۔ أمۍ کل والن چوونس مے مے خانہٕ تہِ۔ پھِرۍ پھِرۍ مےٚ دِتنم پے در پے پیمانہٕ تہِ۔ اور أسۍ کوٚت گٔے؟ أسۍ چھِ پکناوان فرض قٲیِم۔ فرض قٲیِم۔ صُبحس آے نٮ۪ماز پٔر، گٔے پتہٕ پننِس کارس۔ خۄدا صٲب، تٔمۍ سُنٛد نظام کتہِ تٔتھۍ مٔشیٖد منٛز؟ خۄدا صٲبُن یہِ آلو اوس، اَسہِ کوٚت اوس گٔنڈِتھ کتہِ؟ مٔشیٖد منٛز۔ گٔے پانہٕ کھاہس پٮ۪ٹھ، گٔے، گٔے۔ ہے، کھاہس پٮ۪ٹھ گژھُن چھُنہٕ منع، یہِ چھُ جٲیِز۔ دُکانس پٮ۪ٹھ گژھُن چھُ جٲیِز، یہِ چھُ کارِ دُنیا، دفتر گژھُن چھُ جٲیِز۔ یِم سٲری، اَتھ چھِ تھاوٕنۍ زٕ چیٖز یاد۔ اکھ چھُ پکُن تمے طرزٕ یہِ سبق دِنہٕ آو۔ یہِ سبق، اتھ چھُ پکُن خٲرچہِ وتہِ، کیازِ وتہٕ یِنَے بُتھِ دۄنوَے۔ شرٕچ وتھ تہِ یی، خٲرٕچ وتھ تہِ یی۔ افسرا چھُ کُرسی پٮ۪ٹھ بِہِتھ، أمِس آیہِ فایل، اتھ چھُ کرُن دستخط۔ اتھ چھُ کرُن دستخط۔ أمِس افسرس چھُ دستخط کرنس دِوان 1.5 لچھ رۄپیہِ تنخواہ سرکار۔ بیٚیہِ چھُ 2 مٔہنی چاے کرنس، 2 مٔہنی دروازٕ ترٛاونس، 2 مٔہنی گٲڑۍ ہٮ۪تھ۔ 1.5 لچھ چھُ تنخواہ نِوان دستخط کرنس، چھُنا؟ ٹھیٖک چھُ، ہُم ژےٚ دِتی سرکار رد چھپہِ ہُم 6 مٔہنی، یہِ زانہِ تہٕ کار تہٕ سرکار زانہِ۔ مگر ژےٚ چھُے وۄنۍ پنُن منصب یہِ، ژٕ کر یہِ دستخط وۄنۍ مُفتس پٮ۪ٹھ۔ کیٛازِ ژےٚ چھُے دستخط کرنسٕے تنخواہ نیُن۔ مگر اتٮ۪ن چھُ شرُک پہلو تہِ أتھٕے، أتھۍ لرِ۔ سُہ گوٚو یتھ لگن 5000، یتھ لگن 10000۔ یہِ کٲم گژھِ، مگر یتھ کیٛاہ با لگن 20000؟ ہے، کتھ لگن 20000؟ ہے، یتھ چھُنہ۔ اَنڈٕ چھُس کیٛاہ؟ گُنڈ چھا اتھ پٮ۪ٹھ بِہِتھ؟ سۄے کھیٚیی ژےٚ۔ سرُپھ چھا بِہِتھ؟ سُے کھیٚیی ژےٚ۔ کۄس ترٛٹھ چھے؟ لگان کتھ؟ ژےٚ چھُے أتھۍ دستخط کرنس 1.5 لچھ تنخواہ۔ امہِ پتہٕ کیٛاہ چھُ یتھ چھُ لگان؟ کیٛاہ چھُس لگان؟ فجورہا۔ فجورہا۔ اگر ژٕ یہِ آو بِچور اور، ہتا أمِس آسہِ لوٚگمُت 6 رٮ۪تھ ژےٚ تام یہِ فایل واتناونس۔ یہِ آسٮ۪کھ بۄنہٕ موٚتھمُت، یہِ آسٮ۪کھ بۄنہٕ موٚنٛڈمُت، أمِس آسٮ۪کھ خاکہِ تُراہ کوٚرمُت۔ وۄنۍ ووت یِتھ تِتھ تہِ چٲنِس ٹیبلس پٮ۪ٹھ، اتھ چھُ کمٹہٕ ساین۔ امہِ پتہٕ لگہِ أہنٛزِ ناوِ تار۔ تلہٕ کرُس وۄنۍ دستخط، یا چھُ تقواہا، اتھ چھُ لرِ فجورہا۔ نہ، اتھ لگن توتہِ 5000۔ ہاں؟ وۄنۍ چھُ ژےٚ وٕچھُن، ژٕ دفتر گژھُن چھُنہٕ منع، مگر تتہِ ہُکُن گژھُن چھُ منع۔ باغس منٛز گژھُن چھُنہٕ منع، تتہِ غٲفِل گژھُن چھُ منع۔ غٲفلو غفلتن کوٚرنکھ تباہ، راورِتھ یِم نفس، کیٛاہ ہوے نفع؟ پرٛٮ۪تھ کانٛہہ دُنیٲوی کٲم کرٕنۍ چھِ جٲیِز۔ یہِ چھُ سانیو پیغمبرو کوٚرمُت پننہِ پننہِ وِزِ پرٛٮ۪تھ کانٛہہ کٲم۔ مگر کامہِ منٛز کٲم کرنُک مطلب چھُنہٕ یہِ کینٛہہ ییٚمۍ سُنٛد چھُ سُہ مٔشراوُن۔ نہ، کام کرو مگر بیداری کے ساتھ۔ ییٚمہِ ساتہٕ یہِ کرکھ ژٕ، پتہٕ ژٕ ییٚتہِ آسکھ تتہِ، ژٕ آسکھ نہٕ پننِس یارس نِش دوٗر، ژٕ آسکھ تس سۭتۍ رٔلِتھ۔ میٖلِتھ چھُ ہر ذرٕ، چھُس نہٕ شٔہِتھ ہٮ۪کان تہِ۔ پتہٕ ووٚن نیران نیران شمس صٲبن، تی وَنہٕ بہٕ تۄہہِ تہِ نیران نیران، أسۍ پرو نٮ۪ماز۔ دوٚپُن، شمس فقیٖرو، چھُے نہٕ جُدا اکھ دانہٕ تہِ۔ چھُے نہٕ جُدا، یہِ جُدا اوس پٔزۍ پٲٹھۍ۔ أمِس سۭتۍ ٹھوٚر اوس۔ قرآن پاک، أمِس اوس ٹھوٚر، فجوٗرہا۔ اوسُس نا؟ فجوٗرہا چھُنا اَپور ترنس ٹھوٚر۔ یوٗت کال نہٕ یہِ ٹھوٚر تھوٚد وۄتھِ، ژٕ کوٚت گژھکھ؟ یہِ ٹھوٚر چھُ تھوٚد تُلُن۔ یہِ وۄتھِ ہُمہِ اَکہِ لٹہِ کلمہ تمجید پرنہٕ سۭتۍ تھوٚد۔ یہِ وۄتھِ تَمے سۭتۍ تھوٚد، کیٛازِ تَتھ آو فرماونہٕ، یہِ چھُ اَتھ دٲدِس ہاے ڈرگ اینٹی بایوٹک۔ أي الأعمال أفضل؟ بوٚڑ عملہ کۄس چھےٚ فرضو نو یِمو وٲجباتو پتہٕ؟ أدومها، یتھ پٮ۪ٹھ ڈاڈ آسہِ، ہمیشہِ کران آسکھ۔ وإن كان كلمة، سُہ ٲسۍتن اَکُے حرف۔ مگر لگس یہِ حرف پرٛژھزِ کٲنٛسہِ، یہِ کٔرزِ نہٕ پانے، یہِ کٔرزِ نہٕ پانے کینٛہہ۔ آ، کیازِ یَس ژٕ پرٛژھکھ، تٔمۍ آسہِ اتھ پٮ۪ٹھ پانس دالہٕ وولمُت، تٔمۍ تہِ آسہِ کٲنٛسہِ پرٛژھمُت، اتھ آسہِ سند تپٲری، اتھ آسہِ سند اگو، اتھ آسہِ ناگرات تپٲری، اتھ آسہِ سگ وسان تپٲری، یُس یہِ چون بنجر مۄکلاوِ تہٕ اتھ سٲرسٕے زرخیز بناوِ۔ شمس فقیرو چھُے نہٕ جُدا اکھ دانہٕ تَے، تیٚلہِ مُدا ژٕ تھوٚد تُل، پردٕ سپدی عیانہٕ تَے۔ چھُے پردٕ ژےٚ پانس۔ تورٕ چھُنہٕ پردٕ، تورٕ چھُنہٕ کینٛہہ، یہِ چھُ پانس ٹھوٚر۔ یہِ چھُ پانس ٹھوٚر۔ سٲری مطلب۔ ونان کیٛاہ چھِو نہٕ تُہۍ؟ منٛدچھان چھِوا؟ تۄہہِ چھُو باسان بٕے یوت چھُس بے حیا۔ سٲری مطلب نِش چھی پانس۔ ہٮ۪س کُن چھُے واتان۔ تَتہِ چھُے تھوٚمُت دۄنوَے۔ وۄنۍ چھُے ژےٚ سنبھالُن، وۄنۍ چھُے شیہرُن۔ ژھارُن یار یُس سُہ شیہرِ دی۔ وما علینا الا البلاغ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ صلی اللہ علیک یا رسول اللہ وسلم علیک یا سانہِ ذمہٕ دار یا رسول اللہ، سون کر حض چار یا رسول اللہ، صلی اللہ یا رسول اللہ، وسلم علیک یا۔ دٲدۍ غم ژلن بلن بیمار، چانہِ دیٖدار یا رسول اللہ، صلی اللہ علیک یا رسول اللہ وسلم۔ چھم اُمید از بنیم مےٚ مُشکِلن حل، چانہِ دربار یا رسول اللہ، صلی اللہ علیک یا رسول اللہ وسلم۔ باغِ حسنٕچ چشمہٕ مازاد، وۄنۍ مُژر حض وار یا رسول اللہ، صلی اللہ علیک یا رسول اللہ وسلم علیک۔ اُمتٕچ ناو حض چھِ در طوفان، تٲرۍ تون تار یا رسول اللہ، صلی اللہ علیک یا رسول اللہ وسلم علیک یا۔ مولا سٲنِس پرنس اجابت، سٲنِس منگنس اجابت، سٲنِس سمنس اجابت، سٲنۍ مجلس کر قبول، سون یور یُن کر قبول۔ مولا کریم، یہِ کینٛژھا ووٚن تہِ کر قبول، یہِ بوٗز تہِ کر قبول۔ مولا کریم، اگر وننس تہٕ بوزنس دوران کُنہِ قٕسمہٕ کانٛہہ کمی خٲمی سرزد گٔے، تتھ کر درگُزر۔ مولا، تتھ کر درگُزر۔ اسہِ دِ اتھ پٮ۪ٹھ عمل کرنُک توفیق۔ سٲنِس حالس پٮ۪ٹھ کر رحم، سٲنِس عیالس پٮ۪ٹھ کر رحم، یتھ سٲرسٕے جماعتس پٮ۪ٹھ کر رحم، یتھ سٲرسٕے علاقس پٮ۪ٹھ کر رحم، یتھ سٲرسٕے بستی پٮ۪ٹھ کر رحم۔ پروردگار عالمینا، یِمن سارنٕے حٲضرن منٛز یتھ علاقس بستی سان یۄس یہِ حاجت تس روا، یۄس یہِ مطلب تس روا، یۄس یہِ مقصد تس روا۔ از بخش بیمارن شفا، از مریضن شفا، سانٮ۪ن بیمارن شفا، امہِ جماعت کٮ۪ن بیمارن شفا، مولا مد نظر بیمارن شفا، لا علاج بیمارن شفا، روحانی مریضن شفا، جسمانی بیمارن شفا۔ مولا کریم، از کر سانٮ۪ن کورٮ۪ن دستگیری، سانٮ۪ن کورٮ۪ن بختیٲری، سانٮ۪ن کورٮ۪ن بختیٲری۔ از کر کورِ مالٮ۪ن دستگیری، از کر گوٚبُر مالٮ۪ن دستگیری، شرم و حیاہٕچ دستگیری، دیندٲری ہٕنٛز دستگیری، نیکوکٲری ہٕنٛز دستگیری، پروردگارا صحتِ کٲملٕچ دستگیری، سیٚزرٕ پزرٕچ دستگیری۔ رب العالمین، از کر مزور پیشن دستگیری، ملازمت پیشن دستگیری، تجارت پیشن دستگیری، زراعت پیشن دستگیری، اسہِ کر پوشوٕنۍ دستگیری، دۄن جہانن ہٕنٛز دستگیری۔ رب العالمین، سانٮ۪ن گۄنہن مغفرت۔ مغفرت، سانٮ۪ن حقدارن مغفرت، امیدوارن مغفرت، یارن دوستن مغفرت، حقن ہمساین مغفرت، ییٚمہِ علاقن تمام امواتن مغفرت، ییٚمہِ گامکٮ۪ن جملہ امواتن مغفرت، سانیو گرو منٛز از تام یِم درٛامٕتۍ تِمن سارنٕے مغفرت۔ مولا لرِ لرِ کرکھ مغفرت، تِمن کر تورُک عالم جان، اسہِ کر دۄشوے عالم جان، واتناوُکھ سانہِ طرفہٕ۔